چھِ حٲجِن گامہٕ کِس أکِس پایہِ بٔڑِس تہٕ زنہٕ کٔدِس صوٗفی شٲعرس جناب گُلزار حٲجنی صٲبس نِش برونٛٹھ کنہِ موٗجوٗد تہٕ أمِس پایہِ بٔڑِس سٕنٛز پوٗرٕ سوانحِ حیات تہٕ ادبی کارنامہٕ چھِ یژھان قلم بند کرٕنۍ۔ پروگرامس یتھ کتھ باتھِ اند بوٚر دِنہٕ خٲطرٕ چھِ مےٚ سۭتۍ بیٚیہِ زٕ سٲتھی، جناب بشیٖر احمد تہٕ جناب مہراج الدیٖن شریٖکِ گفتگو۔ ادٕ حظ تہٕ حٲجنی صٲب، تہٕ ادبی کارنامہٕ، ادبی سلسلہٕ کٲشرِس ادبس منٛز چھُ تۄہہِ اکھ خاص مقام حٲصِل۔ تُہۍ کٔرۍتو اَسہِ بیان کہِ تُہنٛدۍ بابہٕ صٲبن کیٛاہ چھُ تۄہہِ پوٗرٕ ناو تھوٚومُت، کرٛٲنۍ ہانکل وضاحت سان۔ ساروی برونٛٹھ کرٕ بہٕ گۄڈٕنیتھ تُہُنٛد شُکریہ ادا۔ تُہۍ چھِو نوجوان تہٕ یہِ چھُ سانہِ خٲطرٕ اکھ مُبارکٕچ کتھ کہِ یہِ چھُ ادب نواز گام ٲسِتھ۔ تہٕ سوال چھُ یہِ پٲدٕ گژھان کہِ یتھ ادب نواز گامس منٛز آے واریاہ ادیٖب، واریاہ شٲعر، واریاہ جان زۄنہٕ وٲلۍ انسان، مگر شُکر رب العالمیٖنس کُن کہِ یہِ رٮ۪وایت یُس چھِ، یہِ روزِ اَسہِ انشاءاللہ قٲیِم و دٲیِم۔ ثبوٗت چھُ یِہوٚے تۄہہِ نوجوانن ہُنٛد یوٚتَتھ یُن۔ تَمہِ مٔزیٖد چھِ یہِ کَتھ کہِ یہِ زِ اَسہِ چھِ ترٛیٚیِم پیٖر ییٚتہِ۔ سون یُس بٕڈبب اوس، تَس اوس ناو عبدالصمد بٹ۔ عبدالصمد بٹ۔ عبدالصمد بٹ۔ مگر یِتھ پٲٹھۍ چھِ دٔلیٖل گژھان کہِ یُس کھرٛو شار چھُ، یَتھ زَن مطلب مشہوٗر معروٗف چھُ صوٗفی شٲعر وہاب صٲبِ کھار۔ کھرٛو شار۔ کھرٛو شار۔ کھرٛو شار۔ کھرٛو شار کَتھ علاقَس منٛز؟ کھرٛو شار، بہٕ کَرٕ نا عرض تۄہہِ کِتھ پٲٹھۍ چھُ۔ کھرٛو شار چھُ پانپرٕ نیران کھووُر کِنۍ وَتھ تہٕ سیوٚدُے پَکان پَتہٕ، تَتھ چھِ وَنان وُیَن۔ وُیَن۔ وُیَن سایڈَس۔ ییٚتہِ سیٖمنٹ فیکٹری آز چلان چھِ۔ تَمہِ کھرٛو شارن نِش دوٗر چھُ لگ بگ 1-2 کِلوٗمیٖٹر بیٛاکھ گام ہن اکھ، مگر پہاڑ، لۄکچہِ پہاڑِ نزدیٖک، دامنس نزدیٖک، تَتھ چھِ وَنان وُیَن۔ وُیَن۔ تَتھ چھِ وَنان اصلی وُیَن۔ وُیَن۔ تَتِکۍ اوس زٲلدار انور بٹ۔ انور بٹ۔ انور بٹ۔ تَمے خاندان منٛز چھِ أسۍ۔ تِہُنٛدُے اکھ شاخ اکھ اوس، تَس اوس تِمن ناو محمد سبحان بٹ۔ بٹ، سُہ واتہِ تۄہہِ بٕڈِ بب۔ محمد سبحان بٹ، نہ، سُہ گوٚو بٕڈِ بب سُنٛد مول۔ بٕڈِ بب سُنٛد مول، ٹھیٖک۔ محمد سبحان بٹ۔ محمد سبحان بٹ اوس اکھ لڑکا تِمن، یہِ چھُنہٕ مےٚ، اَسہِ یہِ مےٚ تحقیٖق کینٛہہ، تِمن سُہ بابتھٕر اوسا کیٛاہ اوسا، تہٕ مگر اوس اَمے خاندانُک، یہِ چھُ گرٕ اَکُے، یہِ چھُ گرٕ اَکُے۔ ٲسۍ یِم زٲلدار اَمہِ وقتٕکۍ۔ قۄدرتٕچ ٲس یِم بٔڑ مہربٲنی اکھ کہِ یہِ ترٛوو یِمو الگ۔ گۄڈٕ کوٚرہَس نیتھٕر، مگر نیتھٕر کوٚرہَس پانپرٕ مٔلکن ہُنٛد، یُس محی الدیٖن مٔلِک اسمبلی سپیکر اوس ییٚتہِ، مشہوٗر معروٗف وکیٖل تہِ چھُ۔ اہن حظ، آ، ٹھیٖک۔ تہٕ تَمی خاندانُک اوس نیتھٕر محمد سبحان بٹس۔ بٹس۔ خۄداے سٕنٛز اوس یہِ کرشمہٕ کرُن، تَمہِ ساتُک اوس یہِ حِسابٕے یُتُے تہٕ خۄدایَن کوٚر تَتھ حِسابٕے رُتُے تہٕ اَمہِ وقتہٕ ییٚلہِ یہِ الگ کُمبہٕ ہنا اکھ گٔمٕژ چھِ تیار، یِم چھِ وۄنۍ بٲژ 14 ٲسمٕتۍ۔ گویا کہِ محمد سبحان بٹس آسان بچہِ پنٕنۍ تہِ، خاندارِنۍ تہِ، بیٚیہِ تہِ حِساب آسہِ ہسا 14 نفر ٲسۍ یِم کُل۔ پرٛٲنِس وقتس منٛز اوس حضرت یہِ، یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ پرٛانٮ۪ن پتہ، تۄہہِ ہِوٮ۪ن نوجوانن چھُنہٕ تہِ پتہ کینٛہہ، ییٚتہِ آسہٕ ترٛےٚ مرض زیادٕ پہنس کٔشیٖرِ منٛز، یا ٲس ہۄلہٕج، نتہٕ ٲس شِتٕلۍ تہٕ نتہٕ اوس کالرا۔ کالرا ووت تتھ دورس اندر ووتمُت چھُ، تہٕ 13 نفر موٗدۍ یِم بیک وقت أکسٕے أکسٕے خاندانس منٛز۔ 13 نفر۔ 13 نفر۔ اتہِ بچو صرف وۄنۍ یِہوے عبدالصمد بٹ، 14 وُہُر لڑکہٕ۔ بس 14 وُہُر لڑکہٕ۔ أمِس ٲس وۄنۍ مام پانپرٕکۍ مٔلِک۔ پانپرٕکۍ مٔلِک ٲسۍ أمِس مام۔ ییٚلہِ یہِ پرژھُن اتہِ گوٚو، أمۍ کٔر کٲم، أمۍ کوٚر دعوت ووت پانپر، کٲشِر پٲٹھۍ ماتامال۔ اتہِ اوس یِمن امہِ وقتہٕ خضر محمد مٔلِک۔ یہِ اوس SHO، خاندار اوس یہِ، مگر اوس پٹنس۔ ییٚلہِ یہِ سون بٕڈبب اور ووت، عبدالصمد بٹ، اتہِ چھِ یِمن پرژھان، دپان چھُکھ، ہے، خضر کاک یا خضر ٹوٹھ کیٛاہ آسہِ ونان، سُہ کتہِ سا چھُ؟ یِم چھِ دپان، ہے، سُہ چھُ ڈیوٹی پٮ۪ٹھ، سُہ چھُنہٕ ییٚتہِ کِہیٖنۍ۔ أمِس لوٚگ نہٕ أمِس بغٲر کِہیٖنۍ، یہِ اوس أمِس مامتُر بوے۔ قرار لوٚگُس نہٕ کِہیٖنۍ۔ قرار، أمِس بغٲر لوٚگُس نہٕ اَتہِ قرار کِہیٖنۍ۔ یہِ آو دوران تہٕ ووت پٹن۔ پٹن۔ آ، مگر پیدل ٲسۍ تِمن دۄہن پکان، یہِ چھُ سُے زمانہ اوسمُت۔ اوٚت ییٚلہِ یُتھُے ووت، اَتہِ ووٚنُس أمۍ، دوٚپنَس، ہے یارٕ، ژٕ کَتہِ یورٕ ہُہ یہِ وغیرہ، تہٕ یہِ گوٚو بَڑٕ خۄش۔ دوٚپنَس، ہسا ٹھٔہر ژٕ 2-5 دۄہ ییٚتہِ۔ کیٛاہ تام کیس اوسمُت چھُ حٲجنَس ییٚتہِ نا، حٲجنَس خاندار۔ اَتہِ اوس أمِس درخواست اَتھ مُتعلِق آمُت۔ أمۍ تُل پَنُن عملہٕ سۭتۍ تہٕ آو حٲجِن۔ یُس یہِ سون بٕڈبب اوس، عبدالصمد بٹ، یہِ چھُ أمِس دَپان، یہِ اوس 14 وُہُرٕے بچہِ۔ أمۍ دوٚپنَس، ہے، بہٕ تہِ ہسا یِمہٕ ہا توٗرۍ۔ ہُمۍ دوٚپنَس، ہسا دِل بہلا یہِ خٲطرٕ، وَلہٕ یہِ، کیٛازِ أمِس اوس یہِ پَتہ، ہُتہِ ہا گوٚو یِمَن یِتھ پٲٹھۍ، أمۍ چھُ گَرِ تَتہِ کُلُف تھوٚومُت دِتھ، مکانہٕ وکانہٕ سورُے بنٛد کوٚرمُت، یَتھ منٛز أسۍ ژور آسان ژھانٛڈنہِ تہِ گَرِ۔ تَمہِ مُطابِق چھُ یہِ معاملہٕ صحیح۔ اگر أسۍ نہٕ تور گژھو نہٕ، تہٕ تہِ تہِ وَنہٕ بہٕ کیٛاہ دٔلیٖل گٔے پَتہٕ، پَتہٕ ہیٚکہِ نہٕ أسۍ سُہ وراثت کَوَر کٔرِتھ کِہیٖنۍ۔ یا یوٚت واتان چھُ یوٚت۔ ییٚتہِ چھِ کران کٲم، ییٚلہِ خاندار ٲسۍ بدلٕے عجیٖبٕے یہِ ہسا یہِ مخمس آسان، حکوٗمت ٲس، حکوٗمت ٲس سخت۔ سُہ اوس بدلٕے، سُہ اوس پرٛایِم منسٹرس برابر یِوان ماننہٕ، بِلکُل۔ وزیر اعظمس برابر یِوان ماننہٕ۔ یہِ آو ییٚتہِ، أمۍ کوٚر تَتہِ کَتھا وَتھا کَتھا، کیٛاہ اوسُس کَرُن، اَسہِ چھُنہٕ تہِ اوسمُت کینٛہہ۔ تہٕ یہِ وۄتھان چھُ دۄیہِ دُہہِ ہا دُہہِ ہا، نیران چھُ، تیٚلہِ ٲسۍ کَمپ لگان، خانٛدارٕے اگر کُنہِ جایہِ گژھِ ہے، تَتہِ اوس کَمپ لگان، کۄکَر پوٗتۍ وۄکَر پوٗتۍ وغیرہ وغیرہ چیٖز، گٮ۪و تھٔنۍ تہِ اوس واتٲنی توٚت۔ ییٚلہِ یہِ درٛاو پننِس عملس سۭتۍ، ہُہ بیوٗٹھ ژوٗرِ۔ کُس؟ لٔڑکہٕ بیوٗٹھ ژوٗرِ۔ عبدالصمد بٹ بیوٗٹھ ژوٗرِ۔ یعنی خانٛدار بیوٗٹھ ژوٗرِ۔ نہ، عبدالصمد بٹ سون بٕڈِ بب۔ خضر محمدس نِش بیوٗٹھ یہِ ژوٗرِ۔ یعنی یہِ اوس یِمن دۄہن 14 وُہُر۔ 14 وُہُرٕے بچہِ، یہِ روٗد ییٚتہِ ژوٗرِ۔ کیٛازِ تَتھ چھِ وجہ، یہِ اوس ہُتہِ پانٛپہٕ نیومُت۔ أمۍ یوٚژھ نہٕ أمِس سۭتۍ گژھُن واپس، یہِ ما کَرٮ۪م تَتہِ بیٚیہِ واپس تور تہٕ بہٕ کیٛاہ کَرٕ کُنُے زوٚن تَتہِ۔ یِم اوس نہ ہُتہِ حال وٕچھمُت تہٕ 14 نفر مَرٕنۍ، بیک وقت 14 مَرٕنۍ۔ اچھا، یہِ روٗد ییٚتہِ۔ ییٚتی روٗد یہِ تہٕ چھُ یہِ کٲشِر پٲٹھۍ اورٕ یورٕ گُمان وۄنۍ۔ مگر أمِس ٲسۍ زٕ چیٖز، اوس یہِ تھوڑا اَتھ کم عمرِ منٛز تہِ زٕ چیٖز تھوڑا سا زانان۔ اَکھ اوس یہِ اَتھٕ سۭتۍ زانان سُوُن کپُر۔ یعنی یہِ پھٮ۪رن وٮ۪رن بدل۔ تِمن دۄہن ما ٲسۍ کوٹ یا کانٛہہ چیٖز، پھٮ۪رنا وٮ۪رنا، مگر یہِ اوسمُت چھُ أمِس زوٚن۔ دراصل اوسمُت تَتہِ أمۍ یہِ ہیوٚچھمُت۔ تہٕ أتھۍ سلسلس منٛز روٗد یہِ ییٚتی۔ حٲجِن گامس۔ حٲجِن گامس منٛز۔ تُہُنٛد بٕڈِ بب۔ سون بٕڈِ بب، سون بٕڈِ بب، سون بٕڈِ بب عبدالصمد بٹ۔ أمِس چھِ نِوان ییٚتہِ عقل بٹٕنۍ۔ رٹان چھِ یہِ میٖر محلُک یُس غلام حسن ماسٹر چھُنہ اَتہِ، خٲلی ڈار اوس، تِمن وَنان، تِمن ٲسۍ تَتہِ اوس عقل بٹھا، عقل بٹھا، تٔمِس اوس نہٕ بچہِ وچہِ کینٛہہ، تٔمۍ اوس أہۍ ڈار اوٚنمُت منٛگہٕ تہٕ ٹانگر محلُک۔ مۄخصر روٚٹ أمۍ یہِ اَتہِ، یہِ چھُ ژھوٚٹ ژھوٚٹ کَتھ، روٚٹ أمۍ اَتہِ، کینٛہہ کال گٔژھِتھ چھُ یِوان نیامہٕ پَرے۔ نیامہٕ پَرے۔ یہِ نیامہٕ پَرے آو۔ اَکھ وَنہٕ بہٕ اَتہِ تہِ کَرٕ بہٕ یہِ عرض کہِ ییٖژہن یہِ زِ اَکھ گٔے نیامہٕ بابٕنۍ کھٔرۍ پھُلے، یہِ چھَنہٕ سُہ نیامہٕ باب کینٛہہ۔ نیامہٕ باب اوس بسان پَرے محل، یہِ اوس خواجہ نعمت اللہ پَرے، نیامہٕ پَرے، یہِ اوس بوٚڑ بارٕ دُکاندار اَکھ، بوٚڑ بارٕ دُکاندار اَکھ، بوٚڑ بارٕ گُزارمنٛد اَکھ۔ أمِس ٲس لٔڑکی۔ یہِ چھُ وۄنۍ کران کوٗشِش، أمۍ سٕنٛز صلٲحیت وٕچھِتھ، یہِ أمۍ سا مےٚ دیٖتو مےٚ گرِ پٮ۪ٹھ۔ عقل بٹ چھُ أمِس وَنان، نہ سا بہٕ دِمَے نہٕ کینٛہہ گرِ پٮ۪ٹھ، یہِ چھُ قٲبِل تریٖن اِنسان، یہِ چھُ خاندٲنی، کَمہِ تام خاندانُک اِنسان، بہٕ نہ سا دِمَے نہٕ یہِ کینٛہہ، أمِس دِمہٕ بہٕ پَنُن حِصہٕ۔ بہرحال، ژوٚٹ ژوٚٹُے گوٚو یہِ تہٕ دیُت یِمو أمِس یہِ گرِ پٮ۪ٹھ۔ گرِ پٮ۪ٹھ۔ عبدالصمد بٹ۔ عبدالصمد بٹ، خواجہ نعمت اللہ پریس۔ اَتی تہِ ٲسۍ بسان مولوی صدیق اللہ تہِ أتی، اَتی اوس بسان یہِ حظ یہِ ابٕل پرے تہِ أتی، اَتی اوس وہاب پریُن مول حسین پرے تہِ بسان أتی، یُس رنٛگ بٹن پُرن چھُ، تٔتھۍ پٮ۪ٹھ چھُ اوسمُت بسان سُہ۔ یِم ٲسۍ سٲری بیک وقت أکسٕے جایہِ۔ اَتی ٲسۍ ہُم صدیق پرِنۍ تہِ بسان، اَتی ٲسۍ تُہٕنٛدۍ تہِ، باقٕے تہِ، نُہٕنٛدۍ تہِ، سٲری ٲسۍ یِم أتی سۭتۍ أکسٕے جایہِ بسان، گامٕکۍ زِٹھۍ یِم ٲسۍ، تِم ٲسۍ أتی بسان۔ ہُتہِ اوس، یہِ تہِ اوس گامُک اکھ زیُٹھا، یُس فٲصلہٕ گژھِ ہے، وہاب پرے، وغیرہ، خٲر پرے، کانٛہہ آسہِ ہے، سُہ اوس یِوان أکِس دُکانَس پٮ۪ٹھ فٲصلہٕ کرنہٕ۔ سُہ گٔے ییٚتہِ خٲلی شیخ، ییٚتہِ خٲلی شیخ یہِ، ییٚتہِ۔ ییٚتہِ اوس کنہٕ محل۔ آ، شاباش، یَتھ غلامانی نِش۔ ییٚتہِ ژھٕنٕنۍ غلام محمد کنایی دفن چھُ۔ دفن چھُ۔ یِہوٚے جاے، اَتہِ اوسمُت اَسہِ دُکان۔ پتہٕ چھِ أمِس زٮ۪وان بچہِ ترٛےٚ۔ کٔژ؟ ترٛےٚ۔ عبدالصمد بٹس۔ عبدالصمد بٹس۔ أکِس چھُ آسان ناو محمد شعبان، بیٚکِس چھُ ناو خضر محمد، تہٕ بیٚکِس چھُ آسان ناو غلام حسن۔ ہُم زٕ بڑے لۄکٹی بچہِ، پٔتِس بچو یہِ سون مول غلام حسن بٹ۔ آ۔ تِم گٔے تُہٕنٛدۍ باب صٲب۔ تِم گٔے سٲنۍ باب صٲب۔ یہِ گٔے، یہِ آیہِ اَتہِ پٮ۪ٹھ اِنسان۔ وۄنۍ ووت یہِ اوٚت پٮ۪ٹھ وقت کہِ یہِ زَن یہِ گوٚو بالغ۔ مگر یُس اَسہِ وۄنۍ نیامہٕ پَریس بَچہِ اوس، نیامہٕ پَریس ٲسۍ لٔڑکہٕ ترٛےٚ، زٕ ٲسۍ الگ، الگ اوس یہِ عزیز پرے، ہورٕ کُن اوس حبیب پرے تہِ، یہِ أمِس اوس نہٕ عزیز پریس، عزیز پریس اوس نہٕ بَچہِ کِہیٖنۍ۔ أمِس اوس یِہوٚے بٮ۪نتھٕر، اوسا کِنہٕ نہٕ؟ أمۍ کوٚر وۄنۍ أمِس نِکاح۔ نِکاح۔ أمۍ کوٚر أمِس نِکاح پَتہٕ، کوٚرنَس صفا پورٕ نِکاح۔ تہٕ احمد وَنٕنۍ لٔڑکی، گۄڈٕنیُک بَچہِ چھُس بہٕ۔ مےٚ چھُ ناو تِمو کوٚرمُت اصلی، وٲتۍ أسۍ پوینٹس پٮ۪ٹھ، محمد سلطان بٹ۔ بٹ، محمد سلطان بٹ۔ محمد سلطان بٹ، ولدِ غلام حسن بٹ۔ بٹ۔ بہٕ تور اَسہِ فِکرِ یہِ پرٛٲنۍ حالت۔ اچھا، تخلص گُلزار کتہِ پٮ۪ٹھ ورتووٕ تۄہہِ تہٕ کِتھ کٔنۍ؟ یہِ چھِ کَتھ۔ بہٕ اوسُس اَمہِ وقتہٕ 11 وُہُر، 11.5 وُہُر بچہِ، پٲنٛژمہِ جمٲژ اوسُس پران۔ مےٚ چھُنہٕ پوٚرمُت تہِ زیادٕ تیوٗت کینٛہہ، مےٚ چھُ صرف پٲنٛژمہِ جمٲژ تام پوٚرمُت۔ سکوٗل اوس مےٚ ترٛیٚیہِ ؤرِین پوٚرمُت، تیٚلہِ ٲسۍ ڈبل ترقی کران۔ سُہ اوس بیٛاکھ دٔلیٖل اکھ، مگر پوٚرمُت چھُ مےٚ ترٛیٚیہِ ؤرِین سکوٗلس اندر تہٕ پٲنٛژمہِ جمٲژ منٛز ووتُس بہٕ 11، 11.5 وُہُر آسہٕ ہا بہٕ۔ 11، 11.5 وُہُر۔ 11.5 وُہُر آسہٕ ہا۔ اتھ منٛز یہِ کِتھ سا پٲٹھۍ گٔے، مطلب، شٲعری تہِ سٹارٹ تہٕ تخلص کِتھ پٲٹھۍ گوٚو سٹارٹ، شروٗع کِتھ پٲٹھۍ گوٚو، اتھ منٛز ویپن دُشوے چیٖز اتھ کلامس اندر۔ ٹھیٖک۔ کیازِ یہِ چھُ ضروٗری وَنُن، ژےٚ کِتھ پٲٹھۍ یہِ کٔمۍ ووٚن مےٚ۔ آ، اتھ منٛز گٔے دٔلیٖل، رۄبہٕ سٕنٛز ٲس یہِ عنایت، بہٕ اوسُس اَکہِ دۄہ شۄنٛگِتھ حظ۔ لۄکُٹ بچہِ اوسُس، سکوٗلس اوسُس گژھان، 11.5 وُہُر، بہٕ اوسُس شۄنٛگِتھ۔ دٔچھِنۍ کِنۍ اوس مےٚ یِہوٚے عبدالعزیز پرے، یَس بہٕ منٛگتہٕ اوسُس پتہٕ، غلام حسن بٹُن مام۔ ٲسۍ نا أسۍ یکجی؟ ٹھیٖک، اہن حظ۔ کھووُر کِنۍ اوس مےٚ پنُن باب صٲب شۄنٛگِتھ، غلام حسن غلام حسن بٹ صٲب۔ آ، مگر شُرۍ چھِ آسان اصلی ذہیٖن تہِ، چھُنہ آسان؟ ذہیٖن آسان، یُس چیٖزا یہِ بوزِ، سُہ چھُ یہِ پانہٕ، أمِس ما چھُ آسان لیٖکھِتھ أنٛدرٕ کینٛہہ؟ اَمہِ دۄہ اوس گژھان کرٛٮ۪کھ کرٛٮ۪کھا یَپٲرۍ کِنۍ، بہٕ زانہٕ ہا نہٕ تہِ کینٛہہ تہِ تِمن دۄہن، کُس گوٚو تہٕ کُس کیٛاہ شٲعری کیٛاہ گٔے تہٕ کیٛاہ دٔلیٖل گٔے، 11 ؤرۍ 11.5 ؤرۍ بَچَس کیٛاہ چھُ اَتھ سۭتۍ آسان۔ تہٕ عام لُکھ وٕچھ مےٚ وَنان بٲتہٕ مِصرَنا اَکھ، یہِ لوٚگ مےٚ پَسنٛد۔ سُہ بٲتہٕ مِصرٕ کیٛاہ اوس تۄہہِ ما یاد؟ بہٕ وَنہٕ تہِ، سُے چھُ میون وظیٖفہٕ، سُے سَپُد سٹارٹ تہِ۔ عام لوٗکھ چھِ وَنان غٲفِل پانہٕ میٛانہِ کُٹھۍ ییٚلہِ تھَکہٕ نَے، اَدٕ نہٕ سا پَکہٕ نَے کار۔ ژےٚ نٮ۪صٕف راتَن ہا وۄتھُن دَپنَے، وۄتھ کھٮ۪تھ ما کینٛہہ گٔے تیار۔ کرٛٮ۪کھ کرٛٮ۪کھ کٔرۍ کٔرۍ ۂٹۍ رَگہٕ تھَکہٕ نَے، اَدٕ نہٕ سا پَکہٕ نَے کار۔ مگر یہِ چھِ وَنان سٲری، یہِ ہسا چھُ فردوسِ کشمیٖری حضرت وہاب رحمتہ اللہ علیہ سُنٛد کلام۔ پتہٕ ییٚمہِ ساتہٕ بہٕ بالغ گوس، منٛزٕ کرٕ بہٕ ضمنی عرض، مےٚ ژھونٛڈ دیوانس اندر تہِ، یہِ بنیو نہٕ کُنہِ، یہِ چھُنہٕ کُنہِ تہِ جایہِ۔ یہِ چھُنہٕ کُنہِ تہِ جایہِ۔ خۄدا زانان شاہنامس پتہٕ کنہِ اوسا، سلطانی پتہٕ کنہِ اوسا، تِمو چھِ 13 کِتاب لیچھمٕژ۔ 13 کِتاب۔ مطلب، تَتِچ اوس، یہِ اوس لوٗکو بوٗزمُت۔ یتھ منٛز زن وٕنکیٚنس تہِ اَسہِ راتھ اوس، منٛزٕ کرٕ بہٕ ضمنی تۄہہِ عرض، راتھ اوس اکھ چیٖزا چلان، راتھ اوس مےٚ ییٚتہِ اکھ شخصا ونان، ہے، دیوانس منٛز نہ حظ چھُنہٕ یہِ کتھ کینٛہہ، یہِ ہسا یہِ مہ گژھ مست مغروٗر زیادَے، مہ سا کر سادگی۔ حتیٰ کہِ چھُ وہاب صٲبُن، یتھ منٛز چھُ وہاب صٲبُن، وہاب گوٚو خاک زادَے، عملن ناد دِنَے، چھُنہٕ تتہِ خانہٕ وادَے، مہ سا کر سادگی۔ سیوٚد چھُ وہاب صٲبُن، مگر دیوانس منٛز چھُنہٕ یہِ کُنی۔ دیوانِ وہابس منٛز چھُنہٕ یہِ کُنہِ تہِ جایہِ درٕج۔ یِتھَے پٲٹھۍ چھِ واریاہ۔ واریاہ کینٛہہ۔ مطلب، بیٛاکھ بٲتھا اکھ پیوٚو مےٚ یاد، قُدرتی سُہ چھُ وَنان، سادٕ یارو وعدٕ مو ڈَل، یہِ ہسا یہِ، مےٚ گٔے چٲنۍ کَل تہٕ لولو، یہِ تہِ چھُنہٕ کِہیٖنۍ، مگر عام ٲسۍ وَنان۔ اَدٕ حظ، تۄہہِ کیٛاہ چھُو زایہِ سَن؟ زایہِ سَن کیٛاہ حظ چھُ مےٚ 1933 عیٖسوی، اول مارٕچ۔ اول مارٕچ۔ اول مارٕچ۔ تُہۍ چھِو حٲجِن گامسٕے منٛز زامٕتۍ؟ حٲجِن گامسٕے منٛز چھُس بہٕ زامُت ییٚتی۔ ووٚن نا مےٚ، مےٚ اوس نا بابہٕ صٲب تہِ ییٚتی۔ اہن حظ۔ مطلب، پَتہٕ چھُس زامُت تہِ بہٕ ییٚتی۔ اچھا، حٲجِنی صٲب کہِ دَپان، واریاہ گُنمات ییٚمہِ ساتہٕ تھَن پیٚیہِ پننٮ۪ن ماجٮ۪ن زایہِ کہِ حٲجِن گامٕچ حالت چھِ واریاہ کینٛہہ اِبتر ٲسمٕژ۔ مطلب، سُہ چھُ اوسمُت، کُنہِ جایہِ چھُ اوسمُت غریٖبی، کُنہِ جایہِ چھُ اوسمُت درٛاگ چلان۔ تۄہہِ ما یہِ بوٗزمُت زانٛہہ کہِ تُہنٛدِ زینٕچ کیٛاہ ٲس حالت تَمہِ وِزِ حٲجِن گامٕچ؟ حٲجِن گامٕچ حالات ٲسۍ تَمہِ وقتہٕ یہِ کَتھ کہِ ییٖژ ہن یہِ زِ مےٚ چھُ یہِ بوٗزمُت، تَمہِ وقتہٕ ٲسۍ کران کٲم، اگر زَن آب آسہِ ہا یَتھ چلے، وٕنکیٚس چلے کلان چلان 5 جنوری چھُ 1995 وٕنکیٚنَس آب چھُنہ۔ اہن حظ، آ۔ اگر زَن یِتھِس وقتَس منٛز کانٛہہ آب اَنہِ ہے ہورٕ، مےٚ چھُ پننہِ لۄکچارَس منٛز تہِ یہِ وٕچھمُت کہِ تیٚلہِ ٲسۍ کران تِم گُرِس پٮ۪ٹھ تہِ ٲسۍ ہٮ۪کان أنِتھ۔ گُرِس پٮ۪ٹھ ٲسۍ اَنان۔ یُس یہِ سون کوچہِ چھُ، یوٚتام ٲسۍ یَتھ منٛز رَبہِ منٛز گژھان۔ گُرِس پٮ۪ٹھ ٲسۍ آب۔ گُرِس پٮ۪ٹھ ٲسۍ آب اَنان۔ یہِ ٲس تَمہِ وقتہٕ حالات۔ یہِ ٲس تَمہِ وقتہٕ حالات۔ اچھا، تعلیٖم کۭژاہ تۄہہِ پٔرمٕژ حظ؟ تعلیٖم چھِ مےٚ، بہٕ کوٚر عرض کہِ پانٛژَن جمٲژَن تام چھُ مےٚ پوٚرمُت۔ صرف پانٛژَن جمٲژَن تام، پانٛژِ علاوٕ نہٕ کِہیٖنۍ۔ تَتھ چھُ وجہ یہِ کَتھ، ییٚمہِ ساتہٕ بہٕ پٲنٛژمہِ جمٲژ پَران اوسُس، سونٛتھ کول اوس، اَکہِ ژٔنٛدرٕوارِ بَڑیو اَسہِ مول، بیٚکہِ ژٔنٛدرٕوارِ بَڑے موج۔ تعلیٖم پیٚیہِ تٔتی۔ یعنی أکسٕے ہفتس منٛز؟ أکسٕے ہفتس منٛز، اَکہِ ژٔنٛدرٕوارِ مول، بیٚکہِ ژٔنٛدرٕوارِ موج۔ اچھا، ماجہِ کیٛاہ اوس تۄہہِ ناو؟ ماجہِ اوس ناو اَسہِ مُسماتِ ختیجہ۔ مُسماتِ ختیجہ۔ ختیجہ۔ سۄ ٲس خواجہ، نہ، یہِ غلام احمد لون، ییٚتہِ چھُ صفا پورہ، محلے نوابادی وَنان تَتھ، تَتہِ چی، تہٕ سُہ اوس تَتہِ کُے بسکیٖن دار، تٔمۍ سٕنٛزٕے لٔڑکی ٲس۔ اَدٕ حظ، تۄہہِ کر کوٚروٕ یہِ شٲعری ہُنٛد ابتدا تہٕ وجہ کیٛاہ سپُد؟ سَنہٕ کیٛاہ اوس؟ وجہ چھُ یِہوٚے سپدیومُت، ییٚمہِ وقتہٕ بہٕ پَتہٕ سکوٗلَس اوسُس گژھان، ٹھیٖک۔ مےٚ اوس گوٗمان یِہوٚے غٲفِل پانہٕ میٛانہِ کُٹھۍ ییٚلہِ تھَکہٕ نَے اَدٕ نہٕ سا پَکہٕ نَے کار، بہٕ اوسُس گُنٛگراوان یِہوٚے۔ ییٚلہِ بہٕ پَتہٕ بابہٕ صٲب بَڑیو، توٚرُو ڈگری، ہاں؟ پَتہٕ رُکیٛا تعلیٖم کِنہٕ نہٕ؟ ٹھیٖک۔ بہٕ روٗدُس أتھۍ سۭتۍ یہِ کران، ہنٛگہٕ تہٕ منٛگہٕ لوٚگ اورٕ کھسنہِ کرٛیک۔ مگر یِہوٚے کٲشِر پٲٹھۍ آلو لوٚگ کھسنہِ۔ مگر اَتھ منٛز اوس سۭتۍ سۭتۍ ہنٛگہٕ تہٕ منٛگہٕ غٲبَس منٛز یہِ لفظِ گُلزار لگان پَتہٕ۔ نَتہٕ نہ چھُ مےٚ کٲنٛسہِ سۭتۍ مشورٕ کوٚرمُت۔ 15-16 وُہُر بچہِ کیٛاہ کرِ سُہ مشورٕ کٲنٛسہِ سۭتۍ؟ پتہٕ وٕچھِ ڈکشنری، پتہٕ وٕچھِ کتھ تام، پتہٕ وٕچھِ کتھ تام۔ واریاہن شٲعرن چھُ مےٚ پانہٕ دیُتمُت، مطلب، ییٚتنَس یا کٲنٛسہِ کٲنٛسہِ اِنسانس، ہے، یہِ کر تہٕ ژٕ پانس تخلص۔ یہِ ہیٚتہٕ کر تہٕ ژٕ یہِ۔ مگر مےٚ چھُنہٕ کٲنٛسی ووٚنمُت یہِ۔ اور وٕنکیٚنس تہِ اگر زن تُہۍ پرٛژھِو حٲجنس، پراپر حٲجنس منٛز، أمِس کیٛاہ چھُ ناو، تہِ آسہِ نہٕ کٲنٛسہِ، تہِ چھُنہٕ کٲنٛسہِ پتہ۔ ٹھیٖک، تُہُنٛد فرمان چھُ صحیح۔ تہِ چھُنہٕ کٲنٛسہِ پتہ، تہِ چھُنہٕ کٲنٛسہِ پتہ۔ گُلزار حٲجنی ناو سۭتۍ ٲسۍ ہٮ۪کان مشہوٗر۔ تۄہہِ کیٛازِ کوٚروٕ صوفی شٲعری کُن؟ کانٛہہ بدل شٲعری، یہِ مجٲزی شٲعری یا انقلٲبی شٲعری کیٛازِ کوٚروٕ؟ یہِ چھُ نفیٖس سوال اکھ۔ اَتھ چھُ بوٚڑ بارٕ وجہ یِہوٚے، یُس یہِ آواز کنن منٛز وٲژ، غٲفِل پانہٕ میٛانہِ کُٹھۍ ییٚلہِ تھکہٕ نَے، اَدٕ نہٕ سا پَکہٕ نَے کار۔ ژےٚ نٮ۪صٕف راتن ہا وۄتھُن دَپنَے، وۄتھ کھٮ۪تھ ما کینٛہہ گٔے تیار، کرٛٮ۪کھ کرٛٮ۪کھ کٔرۍ کٔرۍ ہیٚٹۍ رَگہٕ تھکہٕ نَے، اَدٕ نہٕ سا پَکہٕ نَے کار۔ یہِ بنیو أکِس بچس لۄکٹِس أکِس، مطلب، یہِ دِلس أنٛدرٕ خاص نقشہِ کھننہٕ، کُلُّ مَنْ عَلَیْہَا فَانٍ فَبِأَيِّ آلَاءِ رَبِّکُمَا تُکَذِّبَانِ۔ یہِ پیوٚو میٲنِس دٮ۪ماغس تَمہِ وقتہٕ بوٚڑ بارٕ اثر اکھ۔ تہٕ بہٕ لوٚگُس نہٕ یَتھ سۭتۍ کینٛہہ، بہٕ لوٚگُس ہُتھ سۭتۍ، یہِ صوٗفیت چھےٚ کیٛاہ، یہِ چھےٚ تہٕ یہِ کَتہِ آیہِ، یہِ کیٛاہ، یَتھ کیٛاہ دٔلیٖل چھِ، اَتھ منٛز وٕچھِ ہا بہٕ خۄداے سٕنٛز کرشمہٕ کیٛاہ چھُ۔ باقٕے یِہوٚے چھُ بوٚڑ بارٕ وجہ اَتھ کُن لگنَس۔ اچھا، تُہۍ ؤنۍتو حظ اَسہِ، یہِ سۄمبرن کۭژاہ تۄہہِ چھاپمَژٕ؟ سۄمبرن چھِ، ناو کیٛاہ چھُ تِمن؟ آ، حضرت، سۄمبرن چھِ مےٚ ژور وُنیُک تام شعرٕ سۄمبرن گٔمژٕ۔ اکھ چھِ 1953 منٛز اکھ پمفلیٹ ہن چھپیمٕژ۔ تَتھ کیٛاہ اوس ناو؟ تَتھ اوس ناو تحفہ گُلزار حاجنی نمبر 1۔ نمبر 1۔ نمبر 1۔ پتہٕ چھپیو دوٚیِم 1958 اندر۔ 1958۔ 58 اندر۔ تِمن دۄہن تہِ اوسُس بہٕ ہسپتالسٕے منٛز کٲم کران، ییٚتہِ ہسپتالس منٛز۔ تہٕ تَمہِ ساتہٕ تہِ کٔر مےٚ کٲم، تَمہِ ساتہٕ تہِ لوٚگ تَتھ ناو تحفہ گُلزار حاجنی نمبر 2۔ نمبر 2۔ آ، ششکل چھِ بیٛاکھ کِتاب، 1974 منٛز گٔے سُہ چھاپ۔ چھاپ۔ ششکل۔ ششکل۔ بیٛاکھ چھُ سیٖرِ اسرار۔ سیٖرِ اسرار، آ۔ سیٖرِ اسرار۔ سُہ چھُ 1989، 88 اندر گوٚمُت، 88، 89 اندر گوٚمُت سُہ درمیانس منٛز نا چھاپ۔ چھاپ۔ سُہ گوٚو تَمہِ وقتہٕ۔ ژور سۄمبرن چھِ یِم۔ اچھا، حٲجی صٲب، تُہۍ فرمٲیتو اَسہِ کہِ پرٛٮ۪تھ کٲنٛسہِ شٲعرَس چھُ آسان پَنُن پَنُن وۄستاد۔ کیٛاہ تۄہہِ چھا اَتھ صوٗفی شٲعری منٛز کانٛہہ وۄستاد روٗدمُت، کانٛہہ رہبر روٗدمُت؟ آ، بہٕ وَنہٕ یہِ کَتھ۔ یہِ چھُ بوٚڑ بار اکھ چیٖز اکھ، یِہوٚے چھُ بوزُن لایق چیٖز۔ اَتھ اندر چھُ یِہوٚے بوزُن لایق۔ یُس یہِ سوال چھُ، سُہ ساروٕے سوالو منٛز نفیٖس سوال، نفیٖس سوال۔ کیٛازِ تَتھ چھِ وجہ یہِ کَتھ، یہِ کِتھ پٲٹھۍ گوٚو، پَتہٕ کیٛاہ گوٚو۔ ییٚمہِ وقتہٕ بہٕ اوسُس شۄنٛگِتھ، منٛزٕ کَرے مےٚ عرض، تِم ٲسۍ مےٚ دٔچھِنۍ کھووُر شۄنٛگِتھ، بہٕ اوسُس گٔنٛزراوان یی، ہنٛگ تہٕ منٛگ نہ چھُ سُہ خواب تہٕ نہ چھُ سُہ بیدٲری۔ سُہ چھُ درمیٲنی سایڈس منٛز اکھ واقعہ اکھ بنیومُت۔ بہٕ چھُس پکان، بہٕ گوس پکان پکان تہٕ ووتُس یَتٮ۪تھ تۄہہِ چھِو ییٚتِکۍ روزن وٲلۍ، یَتٮ۪تھ کبیر رٲترٕنۍ برونٛٹھ بسان ٲسۍ۔ کبیر رٲترٕنۍ۔ کبیر رٲترٕنۍ یَتہِ بسان ٲسۍ۔ یَتہِ غلام حسنس تَتہِ نَسن جایہِ ہن چھَنا تَتھ موجوٗد، غلام حسن رٲترس چھَنا؟ تَمہِ بۄن پہن، آ، تَمہِ بۄن پہنس ٲس تَمہِ کُچھ ہن اکھ، تِمن کُچھن ٲسۍ ایوان آسان۔ ایوان۔ ایوان ٲسۍ نا آسان یِتھَے پٲٹھۍ کھسنہٕ خٲطرٕ، مکٲے وکٲے کَڑنہٕ خٲطرٕ، تِمن گوٚو نا سُے عالما۔ آ۔ مۄخصر تہٕ مےٚ گٔے کَنَن منٛز یہِ کرٛیکھ۔ مےٚ گٔے کَنَن منٛز کرٛیکھ۔ پَرے ہاو۔ پَرے ہاو۔ بہٕ چھُس یورٕ بحیثیت شُر دوران۔ مگر لُکھ تہِ چھِ اوٗرۍ دوران۔ ییٚلہِ یِم اَتھ سۭتۍ وٲتۍ، اَتہِ چھِ وٕچھان أسۍ اَتھ ایوانَس پٮ۪ٹھ چھُس وٕچھان بہٕ واہ پَرے۔ نہ ما چھُ واہ پَرے ویوٚد۔ فردوسِ کشمیٖری چھُنہٕ مےٚ ویوٚد کینٛہہ۔ مگر ایٚکچُوَل چھُ یِہوٚے کَتھ، یُس یہِ فوٹو چھُ وٕنکیٚنَس، وٕنکیٚنَس چھِ عام وٕچھان أسۍ فوٹو۔ یِہوٚے شکل چھِ یِوان مےٚ اَمہِ ساتہٕ بوزنہٕ۔ بہٕ گوس دٔستی، مگر اَمہِ ساتہٕ چھُس بہٕ یِہوٚے شعر پَران۔ کُس؟ یِہوٚے پَکان پَکان چھُس پَران، مگر یِمن کٔر مےٚ دامانَس بٔنۍ کِنۍ تھپھ۔ وہاب پَرِ۔ وہاب پَرِ۔ یہِ چھِ حقیٖقت۔ مےٚ چھُ سٹیشن اندرٕ تہِ ووٚنمُت، خدا رسول حاضر ناظر رٔٹِتھ چھُنہٕ اَتھ منٛز کانٛہہ تہِ حساب یہِ نہ یہِ ہاو باو چھُنہٕ یہِ کینٛہہ۔ مےٚ کٔر یِمن، یِم ٲسۍ ایوانَس پٮ۪ٹھ، مےٚ کٔر یِمن دامانَس تھپھ۔ دامانَس پٮ۪ٹھ۔ آ۔ مگر بہٕ چھُس پَران یی، یِمو تھوٚو مےٚ کَلَس پٮ۪ٹھ اَتھٕ۔ یہِ چھُس بہٕ وٕچھان دیٖدو یہِ حال۔ کَلَس پٮ۪ٹھ تھوٚو یِمو مےٚ اَتھٕ، وہاب پَرٮ۪ن تھوٚو کَلَس پٮ۪ٹھ اَتھٕ۔ دٔچھُن دستہِ پاک تھوٚو یِمو مےٚ کَلَس پٮ۪ٹھ، دَپان چھِم، بَچا، فِکِر مہ کَر، از ابتدا تا انتہا چھُسَے سۭتۍ۔ از ابتدا تا انتہا چھُسَے سۭتۍ۔ گوٚو یہِ کَتھا اَکھ، مگر یہِ وٕچھِو تُہۍ معجزے وہاب کیٛاہ گوٚو، عمل کیٛاہ گٔے، عمل سے زندگی، تُہۍ چھِو پٔرِوٕنۍ، عمل سے زندگی بنتی ہے، یِتھَے نہٕ کینٛہہ۔ دعا گوٚو، کرٛیکھ گٔے یَپٲرۍ کِنۍ۔ سونٛتھ کول چھُ، کرٛیکھ گٔے، ہے، مُسفِر صٲب تُلمُل ہسا آے کبیر رٲترٕنۍ، یِم ٲسۍ یِمن مدیٖنہٕ۔ مگر اَتی چھُ مےٚ وٕچھمُت ہُتہِ، اَتی چھُ مےٚ وٕچھمُت یہِ تہِ، بہٕ دوریوس۔ مےٚ سوٗز اور پَنُن گۄڈٕنیُک عزیٖز پَرے، تٔمۍ دوٚپنَس تَتہِ، تِمو فرمووُس تَتہِ چھُ ژھوٚٹ زیٖٹھ دٔلیٖل، بہٕ وَنہٕ ژھوٚٹ ژھوٚٹ، تِمو دوٚپُس سون اَمانت چھُ تۄہہِ نِش، سُہ کٔرِو اَسہِ واپَس، سُہ سوٗزِو یوٗرۍ۔ تَتہِ ٲسۍ 60 نفر لگ بگ بِہِتھ۔ ہُمو دوٚپُس مےٚ اَسہِ نِش کیٛاہ چھُ، کیٛاہ دٔلیٖل چھےٚ؟ تِمو دوٚپُس ژےٚ چھُے پَتہ، ییٚمۍ ژےٚ یور سوٗزمُت، سُہ چھُ سون اَمانت، سُہ سوٗزِو واپَس۔ بہرحال، وۄنۍ چھُ سُہ زیوٗٹھ مسلہٕ تہٕ بہٕ درٛاس، بہٕ گوس اوٚت۔ اَتہِ اوس اَمہِ وقتہٕ مولوی محی الدیٖن صٲب بِہِتھ، یہِ یُس عبدالرشیٖدُن مول اوس۔ اَتہِ اوس بوٚڑ واقعہ، اَتہِ اوس بوٚڑ دربار، صٲب اوس بِہِتھ، خیرٕ ڈار اوس بِہِتھ، وغیرہ، وہاب پننہِ کورِ ہُنٛد نیٚچوٗ احمد میٖر اوس بِہِتھ۔ بہرحال، وۄنۍ ٲسۍ یِم بٔڑۍ جان تہٕ بہٕ تہِ ژاس، مےٚ تہِ کٔر سلامہ۔ ییٚلہِ بہٕ وۄنۍ پٔتِس وَنہٕ بہٕ تَتہِ کیٛاہ حال بَنیو، سُہ ترٛٲوتو تٔتی، بہٕ ووٚتھُس تہٕ درٛاس وۄنۍ نٮ۪بر۔ ییٚلہِ پیشن ووت وقت، لوٗکھ درٛاے تہٕ یِم تہِ درٛاے، حضرت پیٖرِ کٲمِل مُسفِر صٲب تُلمُل رحمتہ اللہ علیہ، یِم تہِ درٛاے، یِم درٛاے برونٛہہ، أسۍ چھِس پَکان پَتہٕ پَتہٕ۔ اَتہِ رَلوو یِمو نیٚبرٕ کَنہِ مےٚ نِش اَتھٕ۔ دوٚپُکھ، ژےٚ سۭتۍ بہٕ یوٗت؟ مےٚ دوٚپُکھ، نہ حظ۔ ژےٚ چھُے پَتہ بہٕ کَتہِ چھُس روزان؟ مےٚ دوٚپُکھ، نہ حظ۔ دوٚپُکھ، ژےٚ پَتہٕ پَتہٕ کُس چھُ؟ مےٚ دِژ یِتھ پٲٹھۍ نظر، أمۍ غلام حسن رٲتھٕر یُس چھُنہ یہِ حبیب رٲتھٕر، أمۍ چھُ مےٚ سۭتۍ پوٚرمُت، مےٚ دوٚپمَس، یہِ چھُ غلام حسن رٲتھٕر۔ دوٚپُن، أمِس چھے وَتھ یہِ تُلمُل، یِہوٚے أنۍزٮ۪ن سۭتۍ۔ یِہوٚے چھُ مےٚ گۄڈٕنِکۍ چکرٕ تور گژھان سۭتۍ۔ اَدٕ لوٚگ یہِ حِساب۔ یہِ گوٚو وابستہٕ تِمن سۭتۍ۔ اچھا، اَمہِ وِزِ کیٛاہ ٲس تُہٕنٛز وٲنٛس؟ اَمہِ وِزِ ٲس سٲنۍ وٲنٛس لگ بگ 18، 19 ؤری۔ 18، 19 ؤری۔ 18، 19 ؤری، زیادٕ نہٕ کینٛہہ، 18، 19 ؤری ٲس وٲنٛس۔ 53 منٛز اوسُس بہٕ 20 وُہَر، تَمہِ وقتہٕ لوٚگُس پَتہٕ ہسپتالَس منٛز، مگر یہِ اوس یہِ واقعہ بَنیومُت۔ اَدٕ حظ، کٲشرِس شٲعری علاوٕ کیٛاہ چھُ تۄہہِ کٲشرِس ادبَس خدمت کٔرمٕژ؟ خدمت چھِ کٔرمٕژ اَمہِ علاوٕ یہِ کَتھ، یُس ییٚتیُک حلقہ ادب چھُ، حلقہ ادب یُس چھُ، 1957 منٛز چھِ اَسہِ ترٛٲومٕژ اَتھ سنگِ بُنیاد۔ سۄمبرٲے پَتہٕ تِم، یہِ تہِ چھِ اَکھ ادبَس اَکھ خدمت، اَکھ بٔڑ آمٕژ ہٲونہٕ منٛز کرنہٕ۔ مگر مطلب زیرِ سرپرستی ٲس تَتھ میٲنۍ، پریزیڈنٹ اوسُس بٕے تَمیُک۔ چلاوان اوسُس بہٕ 1957، نہ، 57 ٹُو 68۔ 68 تام اوسُس بٕے چلاوان، پَتہٕ دیُتُم پروفیسر صٲبَس، تہٕ سُہ بنوو اَسہِ پَتہٕ مشیر اعلیٰ۔ مشیر اعلیٰ۔ ٹھیٖک، ؤنۍ تو، تۄہہِ کٔمِس صوٗفی شٲعرِ سۭتۍ چھُو زیادٕ مُتٲثِر گٔمٕتۍ؟ بہٕ چھُس نہٕ کٲنٛسہِ صوٗفی شٲعرِ سۭتۍ مُتٲثِر گوٚمُت وُنیُس تام۔ تَتھ چھُ وجہ اَکھ کَتھ، بہٕ وَنو تۄہہِ یہِ کَتھ، یہِ چھُ مےٚ سٹیجہِ منٛز تہِ ووٚنمُت، پرٛٮ۪تھ جایہِ چھُس وَنان۔ مےٚ اوس دوس، قریٖبی دوس محمد کھار شاہ گُنٛڈ۔ محمد کھار شاہ گُنٛڈ۔ ساکنہ شاہ گُنٛڈ۔ شاہ گُنٛڈ۔ ٹھیٖک۔ سُہ تہِ اوس مےٚ سۭتۍ روزان۔ اَتھ منٛز تہِ آو مےٚ سوال کرنہٕ، ژےٚ ما پیٚیہِ تٔمۍ سُنٛد؟ تُہۍ وٕچھِو وٕنکیٚس تہِ کلام تٔمۍ سُنٛد چھُ اکھ، میون چھُ بیٛاکھ۔ مےٚ چھُنہٕ کٲنٛسہِ ہُنٛدُے اثر پیوٚمُت۔ یعنی ڈِفرنٹ، صرف اَکہِ کلامُک اثر یہِ، غٲفِل پانہٕ میانہِ کُٹھِ ییٚلہِ تھکنہٕ، یہِ روٗد مےٚ وظیٖفہٕ۔ یہِ روٗد مےٚ وظیٖفہٕ۔ اچھا، تُہُنٛد انداز کُس چھُ وٕنکیٚنَس حظ تقریٖباً یَتھ ایجہِ منٛز ساروی کھۄتہٕ سُہ بوٚڑ صوٗفی شٲعر حظ؟ بہٕ ہٮ۪کہٕ نہٕ وٕنکیٚنَس حٲجِن گامَس منٛز۔ حٲجِن گامَس منٛز؟ حٲجِن گامَس۔ حٲجِن گامَس منٛز ہیٚکِو تُہۍ تہِ پانہٕ ؤنۍ ژٲرِتھ کُس چھُ بوٚڑ تہٕ کُس چھُ لۄکُٹ۔ میون فٲصلہٕ کَرُن چھُ، اَسہِ چھُ گۄڈٕنیتھٕے حظ تہِ کوٚرمُت اَکھ حظ کہِ کُس چھُ بوٚڑ۔ کُس چھُ بوٚڑ تہٕ کُس چھُ لۄکُٹ۔ بہٕ چھُس وَنان تۄہہِ اَکھ کَتھ، صوٗفی بَنُن چھُنہٕ سہل چیٖز کینٛہہ۔ اچھا، کٔشیٖرِ منٛز؟ کشمیٖرَس منٛز چھِ وٕنکیٚنَس تہِ مُختٔلِف، مطلب، اکھ چیٖزا اکھ اوس مُقرر کوٚرمُت تمام سٹیشنن تہِ پرٛٮ۪تھ کُنہِ تہِ۔ زرگر صٲبَس پتہٕ نسا چھُنہٕ ییٚتہِ کِہیٖنۍ۔ ییٚمہِ ساتہٕ مےٚ آو یہِ سوال کرنہٕ، مےٚ دوٚپمَکھ، نسا یہِ چھِ، یہِ ہٮ۪کو نہٕ ؤنِتھ کینٛہہ۔ تَتہِ تہِ ووٚن مےٚ تی، تۄہہِ تہِ کرٕ بہٕ یی عرض، یِم چھِ نابدٕچہِ دَتہٕ۔ اَتہِ الگ ژارُن چھُ غلط۔ اچھا، تۄہہِ مُتعلِق حظ کٔر اَسہِ کینٛژن فقیٖر خۄدایَن سۭتۍ تہِ کَتھ۔ یہِ پیوٚم اَتھ پٮ۪ٹھ ضمناً یاد حظ کہِ صوٗفی شٲعر کُس چھُ ییٚتہِ بوٚڑ۔ اَتھ مُتعلِق کوٚر اَسہِ واریاہَن سۭتۍ حظ کَتھ۔ تہٕ زنم، تِم چھِ وَنان زنم، تُہۍ زنمَس مُتعلِق کیٛاہ تُہۍ وَنان؟ زنم چھُ، بہٕ وَنو تۄہہِ یہِ کَتھ۔ اَسہِ پَزِ نہٕ وَنُن۔ نہ، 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 بوٗزِو تُہۍ، بہٕ وَنو تۄہہِ یہِ کَتھ۔ یہِ سوال تہِ چھُ صحیح۔ اَتھ چھُنہٕ اِسلام مانان کینٛہہ۔ زنم یُس چیٖز چھُ، أسۍ چھِنہٕ وَنان اِسلام، أسۍ چھِ وَنان تُہٕنٛزن نظرن۔ بوٗزِو تُہۍ، یی وَنہٕ بہٕ۔ میون طریٖقہٕ یُس چھُ، یہِ چھُ حدوٗدِ شریعتس اندر بنٛد۔ چھےٚ یہِ صوٗفیت یا طریٖقت چھُ یا حقیٖقت چھِ یا معرفت چھُ، مگر مےٚ چھُ یہِ حدوٗدِ شریعتس اندر بنٛد تھاوُن۔ تَمیُک وجہ چھُ یہِ کَتھ۔ حضرت وہاب رحمتہ اللہ علیہ، تِم تہِ ٲسۍ گرٕ بساوان، یِہٕنٛز بُنیاد چھےٚ تہٕ حدوٗدِ شریعتس اندر پٔکۍ تِم۔ حضرت مُسفیٖر صٲب تُلمُل، تِم تہِ پٔکۍ حدوٗدِ شریعت۔ بہٕ نیرٕ نہٕ اَمہِ دٲیرٕ نٮ۪بر کینٛہہ۔ تَتھ چھُ وجہ اکھ کَتھ۔ یہِ چھُ مےٚ حدوٗدِ شریعتس اندر، مےٚ چھُ عیال تہِ بساوُن، مےٚ چھُ پرٛٮ۪تھ کانٛہہ چیٖز کرُن، پکناوُن تہِ، اتھ تہِ دورُن نہٕ کٲنٛسہِ۔ بہٕ چھُس وٕنکیٚس تہِ موٚزوٗرۍ کران۔ مگر یُس یہِ چیٖز چھُ، زنم کیٛاہ چیٖز چھُ؟ تۄہہِ توٚروٕ فِکرِ؟ زنم کیٛاہ چیٖز چھُ؟ یور اگر گوٚو، تور آوا کِنہٕ نہٕ؟ زنم چھِ تٔتھۍ ونان۔ مگر زنم چھُ مےٚ نِش، شریعت چھُنہٕ اتھ مانان کِہیٖنۍ۔ اتھ چھُ سُہ جواب۔ میون غرض چھُ یِتھ کٔنۍ حظ کہِ یِم پنٕنۍ یِم بٲے تہِ ٲسۍ مےٚ سۭتۍ، اَسہِ کٔر گۄڈَے ووٚنمُت، تۄہہِ مُتعلِق واریاہَن جایَن چھِ أسۍ ریسرچ کران۔ تِمو کینٛژھو فقیٖرو ووٚن اَسہِ کہِ یہِ ہسا چھُ وہاب آمُت نٔیِس زنمَس منٛز۔ أسۍ ہسا چھِنہٕ وَنان گُلزار، أسۍ ہسا چھِ وَنان بِلکُل تَس وہاب صٲب۔ حقیٖقت چھِ۔ مگر تُہٕنٛدِ خوابہٕ سۭتۍ چھُ یہِ صحیح گژھان کہِ زنم چھُ حقیٖقت۔ بہٕ چھُس وَنان اَتٮ۪تھ یہِ کَتھ کہِ یہِ چھُ مےٚ تمام لوٗکَن، بلکہِ عالمَس برونٛٹھ کَنٮ۪ن ووٚنمُت، سٹیجَس پٮ۪ٹھ یُس بولہِ، سُہ چھُ عالمَس برونٛٹھ کَنہِ بولان، چھُنہ بولان؟ مگر مےٚ چھُ تَتٮ۪تھ یِہے کَتھ ؤنمٕژ کہِ تِمو ووٚن مےٚ۔ تہٕ مےٚ کیٛازِ کوٚر تیٚلہِ اثر تِہِنٛدۍ کلامَن؟ یہِ تہِ چھِ کَتھا۔ 11 ؤہرِس بَچَس کیٛاہ گوٚو؟ تی چھُنہ، تی چھُ۔ 11 ؤہرِس بَچَس کیٛاہ گوٚو؟ آسہِ کینٛہہ راز، سُہ چھُ بیٛاکھ کَتھا اَکھ۔ سُہ وَنَن تِم، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ کہِ بہٕ چھُس حدوٗدِ شریعتَس منٛز۔ اَدٕ حظ حٲجی صٲب، ہر کٲنٛسہِ شٲعرَس، چاہے صوٗفی ٲسِن، چاہے بدل کُنہِ قٕسمٕکۍ ٲسِن، تِمَن چھُ آسان پننہِ شٲعری منٛز اَکھ تجرُبہٕ۔ آ۔ تۄہہِ کُس تجرُبہٕ چھُ پننہِ شٲعری منٛز؟ مثلاً کیٛاہ تجرُبہٕ؟ مثلاً تُہۍ کَمہِ قٕسمہٕ چھِو شٲعری کران؟ کَمہِ حِساب چھِو کران؟ کَمہِ حِساب چھِ کران شٲعری؟ مطلب میانہِ شٲعری چھُ اکھ فارمولا اکھ لگٲوِتھ۔ اکھ فارمولا۔ اکھ فارمولا اکھ۔ سُہ چھُ سیکرٹ۔ سُہ چھُ پوشیدٕ راز۔ اگر تمام کشمیٖرٕکۍ، چھُس بہٕ وثوٗق سان ونان، اور تِمو چھُ مےٚ پرٛٮ۪تھ کٲنٛسہِ فقیٖرس ووٚنمُت، یوٚتَتھ تام نہٕ ژٕ سُہ فارمولا میٲنِس کلامس لاگکھ، اگر آسمانہِ اول کھسکھ، دۄہ راتھ وۄدٕنۍ روزکھ، یہِ گژھی نہٕ یہِ سوال حل کینٛہہ۔ یہِ گژھی نہٕ، نہ چھُ گوٚمُت کٲنٛسہِ فقیٖرس۔ یہِ چھَنہٕ یہِ تکبر عزازیل را خوار کرد، بہ زندان لعنت گرفتار کرد۔ تکبر نہٕ کینٛہہ، توبہٕ نعوذ باللہ، تہٕ توبہٕ نعوذ باللہ من ذالک، تہِ چھُنہٕ، تکبر چھُنہٕ کینٛہہ۔ تمام فقیٖر یِم میٲنِس، مطلب، حسابس منٛز میٲنِس دورس اندر ٲسۍ، تِمن ووٚن مےٚ بار بار یہِ کتھ، دوٚپمکھ، ییٖژہن اگر اتھ چھُ، سُہ چھُ أکِس فارمولاہس تحت حظ یِوان بولنہٕ۔ یہِ چھُ أکِس فارمولاہَس أکِس تحت۔ یہِ چھُنہٕ اکھ تھپھ دی یور، بیٛاکھ دی یور، بیٛاکھ دی یور، بیٛاکھ دی یور۔ یہِ چھُ وَنان، بہٕ تارٕ اکھ اِشارہ وَنہٕ بہٕ تۄہہِ کیٛاہ چھُ وَنان۔ یہِ چھُ وَنان بِلمکیٖن سٕنٛز دٔلیٖل تہٕ شرف المکانٕچ دٔلیٖل۔ یا تہٕ گژھِ آسُن کٲنٛسہِ گۄڈٕ شرف المکان پتہ، یا تہٕ گژھِ شرف المکان آسُن کٲنٛسہِ پتہ، تیٚلہِ ہیٚکہِ سُہ بِلمکیٖن سٕنٛز کتھ کٔرِتھ۔ اتھ چھُ أکِس بندس منٛز وَنو بہٕ تۄہہِ اکھ بند۔ تَتھ چھِ وَنان، حق سِر ہو ہو چھی شمع۔ یِتھَے پٲٹھۍ تَرِ تۄہہِ فِکرِ، یہِ رِدا چھُ تَتھ، سِر بول ہو ہا وارسن، ہو نِنٛگلاوُن دربدن۔ نوٗ نایہِ منٛز چھی تھاو کَن، ہو نِنٛگلاوُن دربدن۔ گۄڈٕنیُکُے اکھ مِصرٕ چھُ مےٚ تۄہہِ عرض کَرُن کہِ یہِ دی ثٲبِت کٔرِتھ۔ یہِ دَپان، حق سِر ہو ہو چھی شمع، زالُن تہٕ زٲلِتھ چھُکھ جمع، صوٗرت تہٕ سیٖرت ویشان۔ ہو نِنٛگلاوُن دربدن۔ اکھ قدمہ برونٛٹھ پٔکِتھ چھُ یہِ دپان، سِر سٲرسٕے چھی أنٛز تہٕ منٛز، سِر گُلزارس روح تہٕ کرٛنٛز۔ سِر سٲرسٕے چھی أنٛز تہٕ منٛز، سِر گُلزارس روح تہٕ کرٛنٛز، سِر زان سم تہٕ سِر کفن، ہو نِنٛگلاوُن دربدن۔ یوٚتام مےٚ یہِ فارمولا، اتھ فارمولاہس تحت چھُ، اتھ لائحہ عملس تحت چھُ یہِ کلام سورُے۔ یوٚتام نہٕ فقیٖرس یہِ سمجھس منٛز یِیہِ، بہٕ کُس فارمولا لاگہٕ یتھ، بہٕ کُس ترٛکٕر لاگہٕ یتھ، بہٕ کَمہِ سۭتۍ تولن یہِ؟ اگر تٔمۍ پروانہٕ ترٛٲے، تیٚلہِ ہیٚکٮ۪س نہٕ حل گٔژھِتھ سون سوال کینٛہہ۔ اگر تٔمۍ پیمانہٕ لوگ، مُمکِن چھُ گژھٮ۪س۔ اچھا، شٲعری کرن وِزِ کیٛاہ یِوان تُہنٛدِس ذہنس منٛز؟ مطلب، دُن نا کِنہٕ خیال؟ یا خیال؟ گۄڈٕ یِوان دُن۔ گنگراے کٲشِر پٲٹھۍ۔ اَدٕ چھُ گژھان سٹارٹ شعر۔ اَدٕ چھُ گژھان خیال سٹارٹ۔ اچھا گُلزار صٲب، یِم أزِکۍ نٔوۍ شٲعر چھِ، تِمن مُتعلِق کیٛاہ چھُ تُہُنٛد راے؟ بہٕ کَرٕ یِتھ پٲٹھۍ عرض کہِ تِم چھِ سانہِ کھۄتہٕ قٲبِل، سانہِ کھۄتہٕ رٕژ، تِمو تہِ چھُ اکھ وَتھا اکھ اپنٲومٕژ، اختیار کٔرمٕژ۔ تہٕ بہٕ ہٮ۪کہٕ یہِ کَتھ کہِ ییٖژہن ؤنِتھ کہِ ییٖژہن یہِ زِ پرٛانٮ۪ن تہٕ یِمن نَین ہُنٛد مطلب بُنیاد چھِ وٕنہِ، مطلب چھُ مہجوٗر صٲب چھُ، آزاد صٲب چھُ، یا وٕنہِ مطلب باقٕے چھِ، یا مطلب یِم کٔشیٖرِ منٛز وٕنکیٚنَس راہی صٲب چھُ، یا وٕنہِ یُس یُس شٲعر چھُ، شٲعر نا، باقٕے باقٕے چھِ، تِم زانَکھ بہٕ سٲری، تِمن سۭتۍ چھِ مےٚ سٲری کٲم کٔرمٕژ۔ مگر تِہُنٛد سُلطان ماشل پوری، نِشاط انصاری صٲب وغیرہ وغیرہ، یِم زانَکھ بہٕ سٲری۔ یا مرغوب بانہالی صٲب چھُ، سٲری سٲری زانَکھ بہٕ، سارنٕے چھِ مےٚ سۭتۍ کٲم کٔرمٕژ۔ نِشاط یا وۄنۍ رشید صٲب نازکی چھُ، یا مطلب محمد حسن، پننہِ گامٕکۍ چھِ اَسہِ محمد حسن، محمد حسن صٲب چھُ، عبدالعزیز چھُ، یا وۄنۍ مطلب تسکیٖن صٲب چھُ، ثناء اللہ نیاز چھُ، یِتھے پٲٹھۍ چھُ عبدالخالق چھُ، ہُہ مزاحیہ شاعری چھُ تہٕ مگر اگر زن لٔڈی شاہ تہِ آسہِ کانٛہہ، سُہ تہِ چھُ ادبس منٛز مُجرا۔ لٔڈی شاہی تہِ چھِ ادبس منٛز مُجرا۔ یہِ چھُ سوال، سُہ ترٛاوون نہٕ أسۍ اَند کینٛہہ۔ مگر یِتھے پٲٹھۍ چھِ ییٚتہِ وٕنہِ مطلب پنٕنۍ دوس، تِہنٛدۍ خیالات چھِ اَکہِ آیہِ ترٛایہِ، یِم خیالات چھِ بیٚکہِ آیہِ ترٛایہِ، یِژٕے چھِ اتھ منٛز فرق پٮ۪وان۔ اچھا، یُس یہِ نٔو شٲعری چھِنہٕ حظ آز کل، یُس تُہۍ وٕچھان چھِو، آزاد نظم چھِ یا آزاد سُہ چھُ اَسہِ نِش لاولد شٲعری۔ کیٛاہ تُہۍ وَنان؟ لاولد شٲعری نہ مانو أسۍ سُہ، نہ چھُ اَسہِ، تِکیٛازِ اَتھ منٛز نہ چھُ کانٛہہ وزن، نہ چھُ، تَتھ چھِ وجہ اکھ کَتھ۔ أسۍ زَن وٕچھ حظ، بہٕ وَنہٕ یہِ کَتھ، مےٚ ووٚن تَوَے بہٕ چھُس کم سے کم سارنٕے ادیٖبَن کٔشیٖرِ ہِنٛدٮ۪ن یوٗت۔ سُہ زَن نِمون أسۍ، شعر چھُ روح، اکھ کتھا ونو بہٕ تۄہہِ۔ أمِس گژھِ مرادِ یار آسُن کِنہٕ یہِ وُڈِ یِتھے؟ أمِس گژھِ پہچان تہِ۔ روح ژاو مٔرِس منٛز، تیٚلہِ ہیوٚکُتھ ژےٚ مےٚ پہچٲنِتھ، تُہۍ مےٚ پہچٲنِتھ۔ یِتھے پٲٹھۍ چھُ شعرس ساز موٚر۔ کیٛاہ چھُس؟ ساز چھُ موٚر۔ اگر وۄنۍ اتھ مٔرِس منٛز یہِ ژاو نہٕ کِہیٖنۍ، سُہ کیٛاہ روح گوٚو؟ نیٖتوکھ تہٕ یِم، بہٕ اوسُس وَنان پروفیسر صٲب جان، تی دَپان اوس، 50 فُٹن پٮ۪ٹھ چھُ اکھ شعر آسان، 2 آنچن پٮ۪ٹھ چھُ آسان بیٛاکھ۔ پَتہٕ کیٛاہ کَرو تَتھ؟ تَتھ بَنہِ نہٕ حضرت موٚرُے کینٛہہ۔ تَتھ بَنہِ نہٕ موٚرُے کینٛہہ۔ اچھا، لاولد شٲعری۔ یہِ تۄہہِ کُس پیشہٕ کوٚروٕ اختیار؟ یا نوکری کیٛازِ کٔروٕ نہٕ تۄہہِ؟ نوکری چھِو یہِ چھِ کَتھ۔ یہِ چھُ تُہنٛدِ خٲطرٕ تہِ سبق اور میانہِ خٲطرٕ تہِ سبق۔ تہٕ ہر کٲنٛسہِ یُس یہِ کتھ بوزِ، تٔمۍ سٕنٛدِ خٲطرٕ تہِ سبق۔ سُہ چھُ باقٲعدٕ پٲٹھۍ خۄدایَس نِش مُجرا، سانہِ مذہب مُطابِق، رسوٗلِ پاکن صلی اللہ علیہ وسلم نِش مُجرا، اولیاء اللہن نِش مُجرا، یُس یَس آسہِ دس با کار دِل با یار۔ اَتھٕ گژھِ نہٕ دارُن کینٛہہ۔ حدیثس منٛز چھُ آمُت، پیٚٹھِم اَتھٕ چھُ تٔلمہِ اَتھٕ کھۄتہٕ بہتر۔ تَمہِ مُطابِق کیٛاہ کٔر مےٚ کٲم؟ تَمہِ مُطابِق کٔر مےٚ کٲم، مےٚ دوٚپ کینٛہہ موٚزوٗرۍ چھِ جٲیِز کَرٕنۍ۔ ٹھیٖک۔ نَتہٕ چھِ کینٛہہ شخص تِم تہِ، ناو ہٮ۪نٕچ چھَنہٕ ضروٗرت، اللہ تعالیٰ دِیِن غٲبت نِش نجات، یِم یِہوٚے کار ہٮ۪تھ وۄتھان چھِ تہٕ پیٖر مٔریٖد یا باقٕے باقٕے چیٖز چھِ کَران، کُنہِ گُپن تیٖر، تہِ چھُنہٕ کینٛہہ۔ مگر مےٚ کوٚر یِہوٚے کٲم کہِ 53 پٮ۪ٹھ 60 تام اوسُس بہٕ ڈِسپنسری، یوٗنانی ڈِسپنسری منٛز کٲم کران۔ تَتہِ لٲج مےٚ بیٛاکھ کٲم کَرٕنۍ، سُہ گوٚو پَرُن۔ یا ییٚتی حٲجنہِ اوس؟ حٲجنہِ، آ، حٲجنہِ ڈاکٹر علوی سُنٛد بیٚنہِ اوس ییٚتہِ، تَس اوس ناو محمد یاسیٖن صٲب اندرابی۔ وَنان ٲسۍ تَس، تخلص اوس شہاب الدیٖن صٲب۔ تِم ٲسۍ ڈاکٹر ییٚتہِ؟ ڈاکٹر ییٚتہِ۔ بہٕ اوسُس تٔمِس یوٗنٲنۍ ڈاکٹر۔ یوٗنٲنی ڈاکٹر، 10 ؤرِیَن کران کٲم۔ تِمو تہِ دیُت مےٚ واریاہ، تِمو دوٚپ مےٚ، نہ سا پگاہ گژھکھ نہٕ محتاج کینٛہہ، ژٕ پَر۔ توٚرُو فِکرِ؟ پَر۔ آ۔ اَتھ منٛز تہِ وَنو بہٕ تۄہہِ عجیٖب اکھ واقعہ، اکھ دٔستی دٔستی وَنہٕ بہٕ سُہ واقعہ۔ ییٚلہِ بہٕ طبِ یوٗسفی پَران چھُس، أکِس جایہِ ووتُس، اَتہِ آو بٕتھِ عشق۔ مےٚ آیہِ واریاہ پہاڑ بٕتھِ۔ ییٚلہِ لفظِ عشق آو بٕتھِ، اَتھ چھُ پٔتِس لیکھِتھ، دردمندِ عشق را دارو بجز دیدار نیست۔ أتھۍ منٛز چھُ پَتہٕ وَنان یہِ، دَپان، مریضِ عشق پر رحمت خدا کی، یِہوے شعر وُچھ مےٚ اَتہِ۔ مرض بڑھتا گیا جوں جوں دوا کی۔ مےٚ دوٚپ اُستادَس، مےٚ دوٚپُس، ہے یارٕ، بہٕ اوسُس ژھانٛڈان دوا۔ اچھا۔ اَتھ نَے چھُ یی نہٕ، بہٕ نہ سا یہِ طِب چٲنۍ نہ سا پَرٲنی۔ بہٕ 15 دۄہَن چھُس بہٕ پَرٲنی، مگر تِمو ووٚنُس بہٕ واپَس بیٚیہِ۔ ڈاکٹر علوی سٕنٛدِ ہمشیرَن، خۄدا کٔرِنۍ تِمَن تہِ رُت، تہٕ تِہِنٛدِس خاندارَس تہِ، تِمو دوٚپ، نہ سا یہِ، أسۍ یَژھو نہٕ، ژٕ چھُکھ اَسہِ پَنُن بَچہِ، أسۍ یَژھو نہٕ چون اَتھٕ دارُن کٲنٛسہِ، ژٕ ہیٚچھ سا، ژٕ پَر۔ پَتہٕ پوٚر مےٚ علمِ حکمت، یِہوے پیشہٕ کوٚر مےٚ اختیار، مگر کیٛازِ کوٚرُم اختیار؟ شیخ شیرازی چھُ فرماوان، طریقت بجز خدمتِ خلق نیست، بہ سجاد و تسبیح و دلق نیست۔ ترٛاو تہٕ سجدٕ تسبیح ژٕ یَکھ دۄہ، اگر ہا خۄداے چھُے ژھانٛڈُن، تیٚلہِ کر لُکن ہٕنٛز خدمت۔ مےٚ آیہِ بوزنہٕ، ڈاکٹر یہِ پنٕنۍ 41 ؤری گٔے مےٚ یہِ کٲم وُنیُس تانٮ۪تھ کران حضرت، مگر زانٛہہ وُنہِ حٲجنُک 10 پونٛسہٕ چھُنہٕ تَس فیٖس ہیوٚتمُت۔ مطلب، یہِ چھُ پوٚز۔ تُہۍ چھِو ٹھیٖک فرماوان۔ یعنی اَتھ منٛز آیہِ تُہنٛز خدمت تہِ کران۔ مگر رِزق تہِ بنیو، خدمت تہِ کٔر، رِزق تہِ بنیو۔ رِزق تہِ بنیو۔ وہاب پٲرِس مُتعلِق کیٛاہ حض چھِ پنٕنۍ راے؟ وہاب پٲرِس مُتعلِق چھِ میٲنۍ یہِ راے کہِ وہاب صٲب اوس، اگرچہِ لوٗکھ چھِ وَنان، بہٕ ہٮ۪کہٕ نہٕ یہِ کَتھ ؤنِتھ کینٛہہ، کینٛژَن محفلن منٛز آو یہِ تہِ گٔنٛزراونہٕ، حضرت وہاب فردوس کشمیٖری رحمتہ اللہ علیہ، یِم سا چھُنہٕ صوٗفی۔ یِم سا چھُنہٕ صوٗفی۔ یِم سا چھُنہٕ صوٗفی کینٛہہ، مگر مےٚ چھُ وارٕ پٲٹھۍ یِوان ایٚکچُوَل بوزنہٕ یہِ چھُ صوٗفی، کیٛازِ تَتھ چھُ وجہ ییٚلہِ سٲلِم کلامَس مُطالعہ کَرو، أتی چھُ تَران فِکرِ۔ چھُ صوٗفی۔ أسۍ نِمو یِہُنٛد اکھ شعرا اکھ، یہِ چھُ دَپان، کرتا اللہ و صد مدری حادث ری پرن۔ کھوہ منٛزے ہیٚچھ آب کھالُن، بیٚیہِ والُن چھُے در کھوہ، یُتھ نہٕ دارِ بَر روزِ نہ یٔدری۔ یہِ چھِ بٔڑ بار کَتھا اکھ۔ اگر یہِ صوٗفی آسہِ ہے نہٕ، یِم کَتھٕ کیٛازِ نیرہَنَس؟ ہوا بور عٲش کر پانَس، نفسَس چھی ہَتھ موٗ، غٲرِ فِکرِ تہٕ بیگانہٕ شِدری۔ یِتھے پٲٹھۍ چھُ یِمن مُتعلِق چھُ یہِ حِساب۔ کینٛژن عٲلمن ہُنٛد وَنُن چھُ، مجازیت چھُ شٲعری ہُنٛد گۄڈٕنیُک پور۔ آ۔ وہاب پٲرِس چھُ سٹارٹ کوٚرمُت مجازی پٮ۪ٹھ۔ مجازی، آ۔ چھا صحیح؟ آ، تٔمِس چھُ مجاز، بِلکُل۔ کیٛاہ مجازی چھا گۄڈٕنیُک پور مجازی، شٲعری؟ بہٕ کَرٕ یہِ۔ حقیٖقت یوٚتَتھ تام چھُ، مجاز چھُ، مجازس یوٚتَتھ تام نہٕ اِنسان گۄڈٕ تھپھ کَرِ، توحیٖدس، حقیٖقتس واتہِ نہٕ توٚتام کینٛہہ۔ سُہ گوٚو یِتھ پٲٹھۍ۔ بہٕ وَنو تۄہہِ یِتھ پٲٹھۍ سُہ کَتھ۔ اکھ شعرا اکھ چھُ أکِس جایہِ أسۍ سیٖرِ اسرارس اندر، یہِ حظ یہِ، یِتھ روز دما بوز کنے بہٕ وَنے کیٛاہ گٔے نٮ۪ماز۔ میون قبلہٕ تہٕ میون کعبے، میون محموٗد بایاز۔ یہِ چھُ زٔمیٖن۔ اَتہِ چھُ اکھ پتہٕ کَتھِ ہنا رژھا پکان برونٛٹھ دَپان نوٗر مسجد، میٲنۍ تعمیٖر۔ نوٗر مسجد، میٲنۍ تعمیٖر۔ پوٗرٕ سبزی نوٗرٕ سۭتۍ۔ چھُس بہٕ سیٖرت ژاس اندر، میٲنۍ صوٗرت چھے مجاز۔ سُے کیٛاہ گوٚو ہُہ؟ کُس؟ ہُہ تہِ نا ہُہ؟ صوٗرت تہٕ سیٖرت بیشان۔ أمِس چھُ گۄڈٕنیتھٕے صوٗفیتس منٛز چھُ بوٚڑ باب اکھ خۄد شنٲسی۔ یُس صوٗفی خۄد شناس بنہِ نہٕ، پنُن پان زانہِ نہٕ، سُہ ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ۔ یہِ چھُنہٕ کہِ ہُتہِ چھُ پکان کُس تانٮ۪تھ تہٕ اَسہِ چھُ یِہوٚے گوٚو مجاز، نہ۔ چھُس بہٕ سیٖرت ژاس اندر، میٲنۍ صوٗرت چھے مجاز، بہٕ کیٛاہ وٕچھٕ بیٚکِس؟ تۄہہِ توٚرُو فِکرِ؟ ہاں؟ پروفیسر حاجنیَس مُتعلِق کیٛاہ چھِ تُہٕنٛز راے؟ تِہنٛزِ زِندگی منٛز کانٛہہ خاص واقعہ تۄہہِ؟ پروفیسر حاجنیَس مُتعلِق چھِ مےٚ یہِ راے کہِ یہِ ژھن یہِ زِ اکھ اوس سُہ بوٚڑ بارٕ عٲلِم۔ بیٚیہِ چھِ مےٚ تِہُنٛد اکھ چیٖز اوسمُت پسنٛد، یُس وزنِ شعر تِم زانان ٲسۍ۔ تِم ووٚن مےٚ سٹیشن پٮ۪ٹھ، پرٛٮ۪تھ جایہِ چھِ۔ ہُتہِ تہِ ٲسۍ آسان تِم بِہِتھ، ییٚتہِ تہِ ٲسۍ تِمن وَنان کَتھ، مطلب، تَتہِ تہِ ٲسۍ دَپان، فلٲنۍ جایہِ کیٛاہ سا رُکیٛاو، گٔیا یہِ کَتھ۔ تَمہِ مٔزیٖد اوس تِمن منٛز بوٚڑ بارٕ خصوٗصیت، اَمہِ کِنۍ زانَکھ بہٕ تِم واریاہ۔ کانٛہہ عٲلِم چھُنہٕ سُہ یُس زَن، مطلب چھُ، شٲعرَس پَتہٕ پَتہٕ پَکہِ۔ یہِ چھِ بٔڑ بارٕ اکھ خصوٗصیت اکھ۔ تُہۍ دٔپِو کیٛازِ؟ خۄدا کٔرِنۍ مغفرت تِہنٛزِ خاندارنہِ، تِمن سۭتۍ چھِ مےٚ ہم کلام، تہِ اوس مےٚ موج، تہٕ مےٚ چھِ تِمن سۭتۍ اکھ کتھا ونہٕ بہٕ تِہنٛز، وٕچھِو کیٛاہ لوٚگ، گوٚژھ نہ آسُن ٹوٹھ، یہِ زانن بہٕ واریاہ، واریاہو سایڈو زانن بہٕ پروفیسر حاجنی۔ أہنٛزِ خاندارنہِ چھُس بہٕ دپان، دپان چھُس، یِتھ پٲٹھۍ چھِ دٔلیٖل، تَس اوس وَنان، کیٛاہ اوس تَس وَنان، آواز سٲری ٲسۍ وَنان، یہِ چھُ سارنٕے پَتہٕے۔ مےٚ دوٚپمَس، ژٕ وَن سا مےٚ موت کیٛاہ چھُ کران؟ دوٚپُن، کیٛاہ چھُ کران؟ مےٚ دوٚپمَس، ییٚمہِ دۄہ بوٚڑ دۄہ آسہِ، دستگیٖر صٲبُن دۄہ آسہِ، مخدوٗم صٲبُن دۄہ آسہِ، معراج عالم آسہِ، شبِ کانٛہہ چھُ آسہِ، کانٛہہ بوٚڑ دۄہ، یہِ کیٛاہ چھُ راتَس کران؟ یہِ چھا نفل پَران، کیٛاہ چھُ کران؟ دوٚپُن، ہے، یہِ چھُ سِکرِٹ۔ مےٚ دوٚپُس، نہ، ژٕ چھَکھ وٲقف أمِس، یہِ چھُے ژےٚ، مےٚ چھُ سِکرِٹ کَڑُن۔ یہِ چھُ یِتھِس عٲلمَس مُتعلِق اَکھ سِکرِٹ اَکھ مےٚ کوٚرمُت حٲصِل، ریسرچ کوٚرمُت، یہِ کیٛاہ کران چھُ۔ یہِ گوٚژھ نہٕ مےٚ ٹوٹھ آسُن، اَدٕ کیٛاہ آسہِ؟ أمِس منٛز ٲس سُہ خوٗبی، سُہ خصوٗصیت، سُہ چھَنہٕ مےٚ بیٚکِس عٲلمَس منٛز وٕچھمٕژ کُنہِ تہِ جایہِ۔ مےٚ وٕچھ واریاہ عٲلِم، شُمار رٔستی عٲلِم۔ أتی ووٚن یِمو، دوٚپُکھ، یہِ، سُہ اوس اَن پَڑھ۔ دوٚپُن، ہے، بہٕ کیٛاہ وَنَے، وۄنۍ ؤنۍ زِ نہٕ کٲنٛسہِ۔ مےٚ دوٚپمَس، بہٕ کَس وَنہٕ؟ گامَس چھُم وَنُن، ژٕ وَن تِم کیٛاہ دٔلیٖل۔ دوٚپُن، یہِ چھُ کیٛاہ تام کِتاب تُلان آسان۔ مگر اَکہِ دۄہ اوس دَپان، یہِ اسد صٲبٕنۍ کِتاب کَتہِ چھِ؟ بیٚکہِ دۄہ اوس وَنان، کٔمۍ؟ مگر یہِ چھُ صوٗفیَن ہٕنٛز کِتاب راتَس آسان پَران۔ یوٗت بوٚڑ بارٕ عٲلِم ٲسِتھ، یہِ ٲس أمِس خصوٗصیت۔ یہِ ٲس بٔڑ خصوٗصیت اَکھ، روحانیتَس کُن پَکُن۔ اچھا، پروفیسر حاجنیَن چھِ شٲعری حظ کٔرمٕژ۔ تھوڑا سا، زٕ بٲتھ چھِ تھوڑا سا، تھوڑا سا۔ بیٛاکھ اکھ شعر کوٚر مےٚ معلوٗم حظ تٔمۍ سُنٛد، شاید چھُنہٕ سُہ کُنہِ جایہِ تۄہہِ نِش ما تَمِچ ذِکِر کٔرمٕژ۔ خۄدا زِ کیٛاہ؟ شعر چھُ یِتھ کٔنۍ، چھِ ما کانٛہہ وانٛگ یَتھ منٛز أسۍ ہٮ۪نہٕ آمٕتۍ؟ چھِ آمٕژ عقل کانٛہہ، چھِ آمٕژ عقل نٔوٕے سانٛگ شٲعری۔ یہِ چھُ مےٚ گوٚمُت نظرِ تل، مگر تۄہہِ نِش ما اَمِچ ذِکِر نہ، نہ، یہِ چھُ مُسدِس حالیَس اندر یہِ اکھ بند۔ تُہۍ کٔرۍزیو وارٕ تحقیٖق، یُس مُسدِس حالیَس تٔمۍ کٲشُر کوٚرمُت چھُ، یہِ لٔبِو یہِ شعر تَمہِ اندر، الگ چھُنہٕ یہِ کُنہِ تہِ جایہِ۔ اچھا۔ آ، کیٛازِ مےٚ گُزٲرۍ تٔمِس سۭتۍ 40 ؤری، یہِ چھُ مُسدِس حالیَس اندر مےٚ پانہٕ تہِ پوٚرمُت چھُ تٔمۍ۔ وارٕ وٕچھزیو تُہۍ کٲشُر یُس مُسدِس حالیَس کوٚرمُت چھُنا کٲشُر تِمو، تَتھ منٛز چھُ یہِ برابر۔ اچھا، تُہٕنٛدِ زِندگی ہُنٛد کانٛہہ خاص واقعہ؟ مثلاً کیٛاہ خاص واقعہ؟ میٲنۍ زندگی چھِ مُصیٖبتو سۭتۍ ٲسمٕژ بٔرِتھ، سفرو سۭتۍ ٲسمٕژ بٔرِتھ۔ سُہ چھُ، مطلب، کانٛہہ خاص واقعہ یُس یاد تھاوُن لایق کُنہِ ساتہٕ چھُ نہ حظ کانٛہہ خاص واقعہ پیش یِوان؟ خاص واقعہ۔ ہمیشہِ یاد چھُ روزان۔ ہمیشہِ وَنہٕ بہٕ تۄہہِ اکھ واقعہ۔ یہِ گژھِ تُہُنٛد تھاوُن یاد۔ یہِ کٔمۍ چیٖزن کوٚر مےٚ اثر؟ یہِ کوٚر مےٚ أمۍ چیٖزن اثر، غٲفِل پان میانہِ کوٚٹھۍ ییٚلہِ تھکھ نیرنہٕ سفر نیران۔ خاص اکھ واقعہ تھٲیزیو تُہۍ یاد یہِ کتھ۔ 40 ؤرین تام چھُنہٕ مےٚ نِکاحٕے کوٚرمُت۔ 40 ؤرین۔ 40 ؤرین تام، یوٚتام بہٕ 40 وُہُر ووتُس۔ توٚتام کیٛاہ اوسُس بہٕ کران؟ بہٕ اوسُس توٚتام حکیٖم، ڈاکٹر تہِ، پرٛٮ۪تھ کانٛہہ چیٖز تہِ، پونٛسہٕ تہِ کماوان، پرٛٮ۪تھ کانٛہہ چیٖز کران۔ مگر اوس کیٛاہ کران؟ مٲلۍ سُنٛد عیال سیوٚد کران۔ مےٚ اوس سمجھ تَمہِ ساتہٕ یہِ چھُ فرض اکھ۔ یہِ چھُ بوٚڑ بارٕ اکھ واقعہ اکھ یاد تھاوُن لایق۔ 40 ؤرین تام کوٚر نہٕ مےٚ نِکاحٕے۔ مگر کیٛازِ کٔمۍ؟ بہٕ اوسُس کٔمۍ تام چیٖزن ووٚنمُت۔ یہِ چھُ بوٚڑ بارٕ واقعہ اکھ۔ 40 وُہٕرۍ ییٚلہِ مےٚ رِشتہٕ دار پنٕنۍ باقٕے آے تہٕ دوٚپُکھ، ہے یارٕ، ییٚلہِ ہُمن بچہِ بنے، باقٕے چیٖز بنیو، سورُے بنیو۔ 40 ؤرین تام، یہِ چھُ خاص اکھ واقعہ اکھ یاد تھاوُن لایق۔ اچھا، نکاح کتھ سنس منٛز؟ مےٚ روٗد نہٕ یادٕے، مےٚ روٗد نہٕ یادٕے، مطلب، زنان کیٛاہ گٔے تہٕ مۄہنیو کیٛاہ گٔے۔ مےٚ اوس نہٕ یہِ خیال۔ سن کیٛاہ اوس ییٚلہِ سن اوس یہِ لگ بگ 68۔ 1968۔ آ، 68۔ گۄڈٕنیُک نکاح۔ گۄڈٕنیُک نکاح۔ دوٚیِم نکاح کوٚر 1900، پتہٕ بڑے سُہ تہٕ دوٚیِم نکاح کوٚر مےٚ پتہٕ 1982 منٛز، 1 اگست۔ گۄڈٕنِچ خاندارنہِ ہُنٛد چھا کانٛہہ بچہٕ تۄہہِ؟ گۄڈٕنِچ خاندارنہِ چھِ اَسہِ مےٚ اکھ بٔچی، تَس چھُ ناو ناہیدہ گُلزار۔ دوٚیِم خاندارنہِ یُس مےٚ چھِ، سُہ چھُ اَتِچ حظ، اَتِچ گُلگامٕچ۔ گۄڈٕنِچ خاندارنہِ کیٛاہ اوس ناو؟ گۄڈٕنِچ خاندارنہِ اوس ناو شاہمال۔ شاہمال۔ دوٚیِم یُس دوٚیِم ٲسۍ حٲجِن۔ آ، یِم ٲسۍ ییٚتہِ حظ گۄنجگیٖر۔ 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 یُس دوٚیِم چھِ، تَس چھُ ناو حاجرٕ۔ حاجرٕ۔ تٔمِس أزِکۍ کٔژ بچہٕ تۄہہِ؟ آز چھِ زٕ بچہٕ، اکھ عابدہ گُلزار لڑکی اکھ، مظفر تہٕ بیٚیہِ گُلزار۔ مظفر گُلزار لڑکہٕ اکھ۔ تُہنٛدِس خاندانس منٛز چھا کانٛہہ، تۄہہِ برونٛٹھ تہِ کانٛہہ شٲعر اوسمُت یا آز چھا اتھ لایہِ تۄہہِ پتہٕ چھا اتھ منٛز کانٛہہ؟ وٕنکیٚنس نہٕ کٕہٕنۍ تہِ نہٕ چھُ اوسمُت برونٛٹھ کانٛہہ۔ وٕنکیٚس چھُنہٕ کانٛہہ۔ نظرن تل چھُنہٕ کانٛہہ۔ برونٛٹھ تہِ چھُنہٕ اوسمُت کانٛہہ۔ اَدٕ حظ حٲجی صٲب، اَسہِ بوٗز کہِ تۄہہِ چھُ یہِ شرف حٲصِل کہِ تُہۍ چھِو پنُن کلام پانے ریکارڈ تھاونٕچ کوٗشِش کران۔ یہِ کتھ حدس تام چھُ؟ یہِ چھُ صحیح۔ وضاحت کٔرِو۔ یہِ چھُ صحیح۔ یہِ چھُ صحیح کہِ مےٚ چھُ تمام مسالہٕ، پرٛٮ۪تھ کانٛہہ چیٖز تیار۔ توٚرُو فِکرِ کِنہٕ نہ؟ مگر منٛزٕ گوٚو مےٚ صحت ناٹھیٖک، ڈۄڈ کیسٹ چھُ مےٚ وُنیُک تام تیار کوٚرمُت۔ انشاءاللہ اگر تُہۍ چھِو مےٚ بچہِ، اگر تُہۍ تہِ دُعا کٔرِو، صحت دِیہِ مےٚ خۄداے تیُتھ۔ مےٚ اوس یہِ بوٚڑ بارٕ، مےٚ چھُ بوٚڑ بارٕ شوق اکھ بجایہِ کہِ 100 شعر یُس میانہِ ذٔریعہٕ درٛامُت چھُ، مطلب، سُہ گوٚژھ ریکارڈ روزُن کٔرِتھ، تاکہِ پگاہ بوزن وٲلِس پیٚیہِ ہے نہٕ فرق کینٛہہ، یَتھ چھا لیکھِتھ، یَتھ چھُ بیٚیہِ۔ انشاءاللہ بہٕ کرٕ کوٗشِش، اچھا، انشاءاللہ۔ حٲجنس منٛز کۭتیاہ شٲعر وۄپدیمٕتۍ تقریٖباً ؤنِو تُہۍ؟ یہِ چھُ نفیٖس سوال۔ حضرت، مےٚ نِش چھُ سٔتِم نمبر، مےٚ پتہٕ چھِ اتھ باقٕے۔ مےٚ نِش چھُ سٔتِم نمبر۔ نیٖتو تُہۍ، بہٕ وَنہٕ یِتھ پٲٹھۍ کَتھ۔ اوٚتتھ تام اوس حضرت وہاب فردوس کشمیری رحمتہ اللہ علیہ، مولوی صدیق اللہ رحمتہ اللہ علیہ، اچھا، اسد صٲب رحمتہ اللہ علیہ، کٔژ گٔے؟ گٔے ترٛےٚ۔ لٔسۍ مانُس، سُہ چھُ ییٚتہِ یوت۔ گٔے ژور، گٔے سُہ تہِ۔ بہٕ چھُس مُجرا کران ییٚتہِ لال صٲبہِ توترِ تہِ حٲجنس سۭتۍ۔ چھُنہ؟ گٔے پانٛژھ۔ نبیر میٖر، نبیر میٖر یُس گٔے شےٚ، سٔتِم نمبر چھُ مےٚ نِش۔ وٕچھ حظ، بہٕ وَنہٕ تۄہہِ، تٔمۍ سُنٛد کلام چھُنہٕ بوٗد کینٛہہ، مگر اکھ چیٖز چھُ، غفار صٲب چھُ، غفار صٲب چھُ، آ، بہٕ چھُس وَنان، یِم زَن مشہوٗر منظرِ عامس پٮ۪ٹھ آمٕتۍ چھِ۔ غفار صٲب گوٚو وہاب صٲبُن نیٚچوٗ۔ غفار صٲب گوٚو وہاب صٲبُن۔ کلام چھُ نایاب حظ۔ نایاب، بِلکُل۔ نبیر میٖرُن۔ نبیر میٖرُن، کَس نبیر میٖرُن؟ نبیر میٖر۔ نبیر میٖرُن چھُ لۄکُٹ پمفلیٹ اَسہِ چھوپمُت حلقٕکۍ ذٔریعہٕ۔ حلقٕکۍ، نہ حظ، حلقٕکۍ ذٔریعہٕ۔ حلقٕکۍ ذٔریعہٕ۔ آ۔ اَسہِ چھُ لال صٲبُن تہِ اکھ پمفلیٹ ہن چھوپمُت، سُہ تہِ حلقہ ادب سوناواری کٔرمٕژ سۄ کٲم۔ یِم چیٖز چھِ، وۄنۍ گوٚو ییٖژہن یہِ زِ محب صٲب تہِ چھُ اوسمُت شٲعر۔ کیٛازِ؟ بہٕ اوسُس برونٛٹھ پکان أکِس سۭتۍ داند وایان وایان، ییٚلہِ اَسہِ مول بڑیو، سُہ گوٚو اسمال پرے، تہٕ تَس اوسُس بہٕ دَپان، تَس ہا بٲتھ ہنا وَن، سُہ اوس دَپان، یہِ ہسا یہِ، گۄش تھاوو قرآنس حدیثن تَے، کم کم عملے، تَتہِ پتھر پٮ۪ن تَے ہاے۔ پتہٕ اوسُس بہٕ تٔمِس وَنان، 11 وُہُر بچہِ اوسُس بہٕ تہِ آسان، الہٕ دانہِ تھپھ کٔرِتھ، دَپان اوسُس، وَن سا یہِ کٔمۍ ووٚن؟ سُہ اوس دَپان، یہِ چھُ ووٚنمُت مٲلۍ سۭتۍ۔ مگر مےٚ لوٚب نہٕ باقٕے کلام کینٛہہ۔ مےٚ کَرے پننٮ۪ن تہِ کوٗشِش، مگر مےٚ آو نہٕ۔ کِہیٖنۍ چھُنہٕ، مےٚ آو نہٕ گژھان نہ۔ بس یہِ اکھ شعر چھُ مےٚ تِہُنٛد یاد، یُس أمِس اسمال پرِس اوس یاد، یہِ اوس وَنان سورُے بٲتھ۔ اچھا، یہِ ؤنۍ تو حظ، تُہنٛزن نظرن منٛز کیٛاہ چھُ کٲشرِس ادبس حٲجنُک دیُت؟ حٲجنُک دیُت چھُ میانٮ۪ن نظرن منٛز یہِ کتھ کہِ ییٖژہن مطلب ووٚنوٕ تۄہہِ پروفیسر صٲبن لیوٗکھ مقالات، پروفیسر صٲبن کٔژ کِتاب لیچھِ؟ سُہ چھُ ادبس دیُت۔ حٲجنٕکۍ وہاب صٲبن لیچھِ 13 کِتابہٕ، أتھۍ ادبس چھُ دیُت۔ اسد پرین لیچھِ کِتابہِ ہن تہٕ أتھۍ چھُ دیُت۔ لال صٲبن لیچھِ کِتابہِ ہن، تٔمۍ سٕنٛز آسہِ، أتھۍ چھُ دیُت۔ نبیل میٖر صٲبن تہٕ تٔتھۍ چھُ دیُت۔ اگر اَسہِ ژور، مطلب ژور لیکھِ، تٔتھۍ چھُ دیُت۔ أسۍ چھِ تٔمۍ تام، مطلب تٔتھۍ پتہٕ پتہٕ پکان۔ حلقہ ادب۔ یا حلقہ ادب یُس اَسہِ ییٚتہِ بُنیاد کھڑا کٔر، کہِ زانہِ سون غرض چھُ پرٛٮ۪تھ فنس منٛز چھُ پرٛٮ۪تھ فنس منٛز چھُ حٲجنن قربٲنی دِژمٕژ کٲشرِ زبٲنۍ پتہٕ پتہٕ پکنہٕ۔ یہِ اَتھ گوٚژھ ویٚچھر تہٕ پوچھر لگُن۔ اچھا، ویسے بہٕ ہٮ۪کہٕ نہٕ یہِ تۄہہِ ؤنِتھ کینٛہہ کہِ شٲعرس چھُ پنُن کانٛہہ خاص کلام آسان، تٔمِس چھُ سورُے کلام خاصٕے حظ آسان۔ مگر خاص کانٛہہ کلام اگر تۄہہِ یاد آسہِ۔ توتہِ ہٮ۪کو أسۍ تۄہہِ ؤنِتھ کہِ تۄہہِ چھا پننہِ کلام منٛز سُہ کانٛہہ پسنٛد ساروی کھۄتہٕ غزلو منٛز یا روٚف چھُ؟ یہِ تہِ کیٛاہ حظ کوٚروٕ تۄہہِ بہتریٖن نفیٖس سوال، مگر یُس یہِ وَژُن تۄہہِ برونٛٹھ کَنٮ۪ن بہٕ پَرٕ، یہِ چھُنہٕ چھاپ گوٚمُت کینٛہہ، یہِ چھُ چھاپہٕ نٮ۪بر، یُس یہِ پَرٕ بہٕ وٕنکیٚنَس۔ ییٚمیُک عنوان چھُ حال پَنُن بہٕ کیٛاہ وَنَے۔ حال پَنُن بہٕ کیٛاہ وَنَے۔ حال پَنُن بہٕ کیٛاہ وَنَے۔ سُہ گوٚو یِتھ پٲٹھۍ۔ یارٕ ژٕے چھُکھ ہیٚرتھ بۄنَے، حال پَنُن بہٕ کیٛاہ وَنَے، نار دٔزمٕژ چھَم ہَن ہَنَے۔ حال پَنُن بہٕ کیٛاہ وَنَے، یارٕ ژٕے چھُکھ ہیٚرتھ بۄنَے۔ کال روٗدُم زیٚوِ سۭتۍ لٲرِتھ، کال ترٛووُم أتی مٲرِتھ، خال زانان ؤسۍ پیوم ژھٮ۪نَے۔ حال پَنُن بہٕ کیٛاہ وَنَے، خال زانان ؤسۍ پیوم ژھٮ۪نَے۔ حال پَنُن بہٕ کیٛاہ وَنَے، یارٕ ژٕے چھُکھ ہیٚرتھ بۄنَے۔ بوزِ سُے یُس اَتھ آسہِ محرم، روزِ ہردم پوٗر دردم۔ بوزِ سُے یُس اَتھ آسہِ محرم، روزِ ہردم پوٗر دردم۔ سوزِ منس دٲرِتھ کَنَے، حال پَنُن بہٕ کیٛاہ وَنَے۔ سوزِ منس دٲرِتھ کَنَے، حال پَنُن بہٕ کیٛاہ وَنَے، یارٕ ژٕے چھُکھ ہیٚرتھ بۄنَے۔ پَے بہٕ بوٗدَس بیٚیہِ نابوٗدَس، ہَے بہٕ اَندَر چھُس موجوٗدَس۔ پَے بہٕ بوٗدَس بیٚیہِ نابوٗدَس، ہَے بہٕ اَندَر چھُس موجوٗدَس، نَے بہٕ وایان تھٲوِتھ زۄنَے۔ حال پَنُن بہٕ کیٛاہ وَنَے، نَے بہٕ وایان تھٲوِتھ زۄنَے۔ حال پَنُن بہٕ کیٛاہ وَنَے، یارٕ ژٕے چھُکھ ہیٚرتھ بۄنَے۔ کَتھ مےٚ پَکان تَتھ وَتہِ اَندَر، سَتھ مےٚ زُوَس چھُم سۭتۍ رہبر۔ کَتھ مےٚ پَکان تَتھ وَتہِ اَندَر۔ کَتھ مےٚ پَکان تَتھ وَتہِ اَندَر، سَتھ مےٚ زُوَس چھُم سۭتۍ رہبر۔ کَتھ مےٚ بکار کھٮ۪ن یا چٮ۪نَے، حال پَنُن بہٕ کیٛاہ وَنَے۔ کَتھ مےٚ بکار کھٮ۪ن یا چٮ۪نَے، حال پَنُن بہٕ کیٛاہ وَنَے، یارٕ ژٕے چھُکھ ہیٚرتھ بۄنَے۔ شاہ چھُ بِہِتھ بالا ڈرے، گاہ نہٕ دیٖدار چھُم گرِ گرے۔ شاہ چھُ بِہِتھ بالا ڈرے، گاہ نہٕ دیٖدار چھُم گرِ گرے۔ جاہ و جلال بیٚیہِ دیٖدن نَے، حال پنُن بہٕ کیٛاہ وَنَے۔ جاہ و جلال بیٚیہِ دیٖدن نَے، حال پنُن بہٕ کیٛاہ وَنَے۔ یار ژٕ چھُکھ ہیٚرِتھ بۄنَے۔ ہٮ۪س مےٚ اندر ہٮ۪سَس پیومُت، مَس بہٕ اندر مَسَس گوٚمُت۔ ہٮ۪س مےٚ اندر ہٮ۪سَس پیومُت، مَس بہٕ اندر مَسَس گوٚمُت۔ بس حالہِ منصوٗر سپدُم تَنَے، حال پنُن بہٕ کیٛاہ وَنَے۔ بس حالہِ منصوٗر سپدُم تَنَے، حال پنُن بہٕ کیٛاہ وَنَے۔ یار ژٕ چھُکھ ہیٚرِتھ بۄنَے۔ آس از غٲب در غٲبِ غٲبان، ژاس ژھاران پنُنے پان۔ آس از غٲب در غٲبِ غٲبان، ژاس ژھاران پنُنے پان۔ لاس زیونُم در لاسنَے، حال پنُن بہٕ کیٛاہ وَنَے۔ لاس زیونُم در لاسنَے، حال پنُن بہٕ کیٛاہ وَنَے۔ یار ژٕ چھُکھ ہیٚرِتھ بۄنَے۔ مُلۍ ژےٚ گُلزار ہیوٗ توٚت بَنُن، گرِ فیٖکَس پَزیٛا وَنُن۔ مُلۍ ژےٚ گُلزار ہیوٗ توٚت بَنُن، گرِ فیٖکَس پَزیٛا وَنُن۔ از چھُ 15 ہِجری سَنَے، حال پنُن بہٕ کیٛاہ وَنَے۔ از چھُ 15 ہِجری سَنَے، حال پنُن بہٕ کیٛاہ وَنَے۔ یار ژٕ چھُکھ ہیٚرِتھ بۄنَے، حال پنُن بہٕ کیٛاہ وَنَے۔ نار دٔزمٕژ چھَم ہَن ہَنَے، حال پنُن بہٕ کیٛاہ وَنَے۔ یار ژٕ چھُکھ ہیٚرِتھ بۄنَے۔ شُکریہ۔ حٲجی صٲب، اَسہِ کَتہِ اَنو تِم حٲجی یِمن سۭتۍ أسۍ تُہُنٛد شُکریہ ادا کرو، تۄہہِ دیُتوٕ اَسہِ پَنُن قۭمتی وقت۔ شُکریہ۔ شُکریہ۔ حٲجی صٲبَس سۭتۍ ٲسۍ کَتھ کران جناب معراج دیٖن، بشیٖر احمد تہٕ بہٕ ریاض الحسن۔ شُکریہ۔ أزیُک تٲریٖخ اوس 5 جنوری 1995، دۄہ اوس برٛٮ۪سوار۔ شُکریہ۔ حٲجی صٲب، یَتہٕ پیوٚو اَسہِ یاد کہِ تۄہہِ فرمووُ کہِ اَسہِ چھِ پٲنٛژمہِ جماژٕ تام تعلیٖم پٔرمٕژ۔ ٹھیٖک۔ اَتھ تُہٕنٛدِس کلامَس منٛز چھِ تِتھۍ سنجیٖدٕ لفظ تہِ یِوان، یِہُنٛد معنی یوت نہٕ بلکہِ لیکھُن تہِ سٮ۪ٹھاہ مُشکِل چھُ باسان۔ اَمہِ خٲطرٕ ما ٲسوٕ تۄہہِ کانٛہہ دِقت یِوان؟ تہٕ اَتھ کلامَس منٛز اوسوٕ تۄہہِ کُنہِ وِزِ پٮ۪وان شعرٕ پٲر تہِ کَرٕنۍ؟ آ، یہِ تہِ چھُ نفیٖس سوال۔ اگر اَتھ چھِ صوٗفیتس، یَتھ شٲعری چھِ زٕ قٕسم۔ زٕ قٕسم۔ زٕ قٕسم۔ اکھ چھُ آوردن، یُس زورٕ اَنو، یعنی دٮ۪ماغ کہِ زورٕ یُس لیکھو، زورٕ اَنو، تَتھ چھِ وَنان آوردن۔ آوردن۔ آوردن، یُس زورٕ یی اَننہٕ۔ سُہ گوٚو۔ بیٛاکھ چھُ آمدن، یُس پانے یی۔ دوٚیِم حصہٕ چھُ اَمیُک، یُس پانے یی۔ آوردن چھُ کٲنٛسہِ مجٲزِیَس ضروٗری پٮ۪وان یہِ، مطلب، سونٛچُن پتہٕ یا خیال اَنُن، ہے، بہٕ کَتھ پٮ۪ٹھ لیکھٕ، کیٛاہ کَرٕ، کیٛاہ دٔلیٖل چھےٚ۔ مگر یُس آمدن چھُ، سُہ چھُ صوٗفیَس از طرفِ خۄدا آسان عطا۔ تَس چھُنہٕ پٮ۪وان نہ شیرنُے، نہ کانٛہہ چیٖزٕے کَرُن۔ بلکہِ کَرٕ بہٕ تۄہہِ اَکھ مِثال اَکھ پیش، ییٚمہِ وقتہٕ سیٖرِ اسرار اَسہِ اکیڈمی والیو مونٛگ، دوٚپُکھ، یہِ ہسا یہِ دیٖتو اَسہِ تہٕ أسۍ ہسا کرو یہِ چھاپ۔ اَتھ منٛز چھِ کینٛژن جاین تِمو پننہِ خیالُک تہِ، مطلب، اظہار کوٚرمُت۔ سُہ کرٕ بہٕ مثالہِ پٲٹھۍ یِتھ پٲٹھۍ پیش، اکھ وژنا اکھ چھُ اَتھ منٛز، کیٛاہ گوٚو کلمہٕ، کیٛاہ گوٚو رام رام، یاد آم وِسیے یاد از آم، ڈیوٗٹھُم نہٕ زانٛہہ تتھ صُبحس شام، یاد آم وِسیے یاد از آم۔ اَمیُک چھُ گۄڈٕنیُکُے بند، یِہوٚے چھُ مےٚ تۄہہِ التماس کرُن، گۄڈٕنیُکُے بند چھُ اَتھ یہِ، شرف المکانس بٕے بالمکین۔ تۄہہِ اوسُس برونٛٹھ تہِ بہٕ وَنان، شرف المکان چھُ اکھ تہٕ بالمکین چھُ بیٛاکھ۔ شرف المکانس تہِ چھِ تعریٖف کرٕنۍ، مگر بالمکین چھُ پان، بالمکینس چھُ پنُن پان تہِ تحقیٖق کرُن، بہٕ چھُس کیٛاہ؟ بہٕ چھُس کیٛاہ؟ تہٕ منٛزٕ کرٕ بہٕ بیٛاکھ چیٖز ضمنی عرض کہِ ششہٕ کلہِ اندر چھُ اکھ شعر اکھ، گاشُک امر چھُم، اُستاد سُنٛد، پیٖرٕ سُنٛد امر چھُم، گاشُک امر چھُم، وُچھ پنٕنۍ تن، وِزِ وِزِ بیدار تھاوُن من، پرزناو پان، بیٚیہِ پننُے لباس۔ اتہِ چھُنہٕ مطلب لباسُک کینٛہہ تہِ پھٮ۪رن۔ اتہِ چھُ لباسُک مطلب وجوٗد۔ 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 انسان سُنٛد وجوٗد۔ پان چھُ روح، یُس اتھ منٛز بٔسِتھ چھُ۔ یِتھے پٲٹھۍ چھِ یہِ کتھ، اتہِ نسن چھُ شرف المکانس، شرف المکانس بُے بالمکیٖن۔ مےٚ سوا چھُنہٕ تتہِ کانٛہہ بسکیٖن، یا پانہٕ نتہٕ تتہِ میونُے قیام، یا دم وِسے یا دزام۔ یِمو چھُ لیوٗکھمُت تتہِ نسن، یہِ لفظ اکھ بدلومُت، یہِ ونو بہٕ شعر پارِ متعلق کیٛاہ دٔلیٖل چھےٚ۔ یِمو چھُ لیوٗکھمُت تتہِ نسن، یا پانہٕ نتہٕ تتہِ میونُے مُقام۔ مُقام چھُ، ژٕ کتہِ سا چھُکھ روزان؟ کشمیٖر۔ مگر پتہٕ چھُ یِوان وننہٕ، ژٕ کتھ جایہِ چھُکھ قیام کٔرِتھ، روٗزِتھ کتھ جایہِ چھُکھ؟ مُقامس تہٕ قیامس چھِ ییٖژ ہن فرق۔ اتٮ۪تھ اوس اتھ پننُے لفظ اصل سجان، یا پانہٕ، خبر کُس آسہِ سُہ، تہِ بوزن بوزوٕنۍ پانے، یا پانہٕ نتہٕ تتہِ میونُے قیام، نتہٕ چھُس بہٕ تتہِ روٗزِتھ، یا دم وِسے یا دزام۔ یا تہِ یہِ گوٚو، اتھ پٮ۪ٹھ چھُس بہٕ عرض یہِ کران کہِ یہِ تونِتھ تہِ چھُنہٕ یہِ لٹریچر برداشت کران۔ یعنی کہِ یُس زن آمدن آسہِ، تتھ چھنہٕ شعر پور ضرورتھٕے۔ ما چھےٚ شعر پور ضرورت؟ اگر وۄنۍ تتھ شعر پور کرِ کانٛہہ، تمیُک مطلب گوٚو سُہ چھُ آوردن۔ آوردن۔ سُہ چھُ آوردن۔ اتٮ۪تھ کرٕ بہٕ بیٛاکھ ضمنی عرض، اکھ گوٚو قلمی۔ قلمی۔ یہِ گژھِ یاد تھاوُن یار۔ اکھ گوٚو قلمی شٲعر، بیٛاکھ گوٚو قلبی۔ قلبی۔ قلبی یس تہٕ قلمی یس چھِ ییٖژٕے پٮ۪وان فرق۔ قلمی شٲعر یُس آسہِ، آوردن شٲعر یُس آسہِ، تس چھِ شعر پور کرٕنۍ۔ مگر یُس قلبی آسہِ یا آمدن آسہِ، تس تہِ شعر پورِ چھنہٕ ضرورت کینٛہہ، سُہ چھُ از طرفہِ خۄداین۔ تۄہہِ اوس سمجھ میون ونُن؟ اہن حظ، بِلکُل ٹھیٖک۔ اہن حظ، آ۔ یہِ چھِ کتھ۔ تہٕ لیکھنہٕ خٲطرٕ کُس اوس تۄہہِ قٲدِم مُنتخب، تاکہِ اسہِ نیرِ ہے کُنہِ لفظس تِمن نِش تہِ پھُٹ؟ تِم چھا درکٲرۍ حیاتٕے کِنہٕ درٛامٕتۍ چھِ؟ یہِ چھُ ساروٕے سوالو اندرٕ بہتریٖن سوال۔ یہِ چھُ تیُتھ نفیٖس سوال، ییٚمیُک بہٕ زن ہٮ۪کہٕ نہٕ تُہُنٛد شُکریہ اَتہِ ادا کٔرِتھ، تۄہہِ پیوٚو یہِ یاد وٕنکیٚنَس برموقع محل، تہٕ تۄہہِ ووٚنوُ مےٚ یِتھ پٲٹھۍ حظ دٔلیٖل، بہٕ وَنو تۄہہِ اَتھ مُتعلِق اَکھ، یعنی، کَتھا اَکھ۔ اَسہِ چھُ ییٚتہِ ہمسایہِ دٲری اندر، تَس چھُ ناو محمد سلطان۔ محمد سلطان۔ محمد سلطان۔ مگر ییٚتہِ اوس جان ناماور، بڑٕ مشہوٗر اَکھ چوکی دار اَکھ۔ تَس اوس ناو مل وہب۔ مل وہب۔ مل وہب، سُہ اوس پرٛٲنِس وقتس منٛز ییٚتہِ چوکی دار۔ تٔمۍ سُنٛد فرزند گٔیاو مل محمود، غلام محمد ملا۔ توٚرُو فِکرِ؟ ٹھیٖک۔ تہٕ یہِ چھُ آز قُدرتی حساب کِتاب تِہنٛدِس خاندانس منٛز چھُ آز قٕسمہِ نٔریٖنہ پکان صرف یِہوٚے اکھ بچہِ، سُہ گوٚو محمد سلطان۔ محمد سلطان۔ محمد سلطانٕے یوت۔ باقٕے یِم تتہِ چھِ، تِم چھِ وٕنکیٚس سٲری گرِ پٮ۪ٹھ کہِ ییٚتہِ۔ تتہِ چھُنہٕ بُنیاد کینٛہہ، بُنیاد چھِ یِہوٚے۔ یُس یہِ محمد سلطان چھُ، یہِ چھُ مےٚ کمٕے ؤرِیَس، 2 ؤرِین، بظٲہِر زیُٹھ پہنس۔ یُتُے اوس فرق، یہِ گوٚو ہم عمر آسُن، یہِ چھَنہٕ کتھ کینٛہہ۔ ییٚتہِ پٮ۪ٹھ اَسہِ فِکرِ پیٚیہِ، تتہِ پٮ۪ٹھ وُنیُس تانٮ۪تھ، تتہِ پٮ۪ٹھ وُنیُس تام چھِنہٕ أسۍ زانٛہہ تہِ، مطلب، سُہ چھُنہٕ کانٛہہ دۄہ، یہِ چھُ حقیٖقت، سُہ چھُنہٕ کانٛہہ دۄہ ییٚمہِ دۄہ نہٕ سُہ زٕ چکر، ترٛےٚ چکر، اکھ زٕ چکر مےٚ نِش کرِ۔ وٕنکیٚنس تہِ یِتھِس بُجرس منٛز، سُہ اوس پیان سکوٗلس اندر۔ Education department. آ، سُہ گوٚو پتہٕ رِٹایر، مگر پَرُس ؤری کھنٛڈ گوٚو تس رِٹایر گٔمتِس۔ یِتھِس بُجرس منٛز تہِ، مطلب، توتہِ آسہِ وٕنکیٚس سُہ تہِ 64، 65 وُہُر آسہِ سُہ تہِ، بہٕ چھُس 68 وُہُر، زن آسہِ 64، 65 وُہُر، یِژٕے پیٚیہِ فرق۔ مگر یتھ منٛز تہِ چھُ ضروٗری تٔمِس یہِ چیٖز لمان، سُہ چھُ مےٚ نِش دۄہس منٛز دۄیہِ پھِرِ تہِ، ترٛیٚیہِ پھِرِ تہِ، ژورِ پھِرِ تہِ، اَکہِ پھِرِ تہِ، کُنہِ نتہٕ کُنہِ گژھِ سُہ مےٚ نِش واتُن۔ یِہوٚے شخص مذکوٗر سپُد میون، مطلب، یہِ اوس مےٚ دوس ٲسۍتھٕے۔ یعنی کہِ یِم ٲسۍ تۄہہِ دوست؟ یِم ٲسۍ مےٚ دوس، أسۍ ٲسۍ یکجا وٕتھمٕتۍ، بیٖٹھمٕتۍ، پٔکۍمٕتۍ، پرٛٮ۪تھ کانٛہہ چیٖز چھُ مےٚ نزدیٖک تریٖن اکھ رفیٖق اکھ۔ أمی سۭتۍ چھُ، أمۍ چھُ پوٚرمُت انڈر میٹرک تتھ وقتس اندر، گوٚو قبل دورٕ برونٛٹھ۔ Under matric. Under matric. تہٕ ماسٹر ہیوٚک نہٕ یہِ بٔنِتھ کینٛہہ، تہٕ البتہٕ پیان پوسٹس پٮ۪ٹھ اوس۔ أمۍ اوس عربی تہِ پوٚرمُت۔ أمِس اوس سبجیکٹ اصلی عربی۔ تتھ متعلق کوٚر مےٚ خۄدایَن یہِ بٔڑ عنایت اکھ، میون کٲتِب بنیو محمد سلطان، محمد سلطان ملا، یُس مےٚ ہمسایہِ دٲری منٛز وٕنکیٚنس تۄہہِ برونٛٹھ کنہِ، تۄہہِ چھُو تہِ پتہ، ہمسایہِ دٲری منٛز، تُہۍ زٲنِو وارٕ پٲٹھۍ، ہمسایہِ دٲری منٛز چھُ سُہ۔ بہٕ ہٮ۪کہٕ نہٕ تٔمۍ سُنٛد شُکریہ ادا کٔرِتھ۔ ٹوٗٹا پھوٗٹا الفاظن منٛز اوسُس بہٕ بعض اوقات لیکھان۔ سُہ اوس شیران پتہٕ۔ پتہٕ اوس سُہ یِوان یور، دپان اوس، "تَلہٕ حظ ژٕ پَر پنٕنۍ پٲٹھۍ۔" تہٕ سُہ اوس لیکھان۔ عجیٖب واقعہ اکھ وَنو بہٕ تَس، تۄہہِ نا تٔمۍ سُنٛد۔ اکھ وقتا اکھ اوس آسان، آمدن شٲعرس چھَنہٕ آسان زیادٕ فرصت تیٖژ کینٛہہ لیکھنہٕ، ییٚمہِ ساتہٕ تَس یِیہِ، تَس چھَنہٕ آسان فرصت لیکھنَس کینٛہہ۔ مےٚ چھُ قلمس پتھ، یہِ چھُ مےٚ قلم اَتھس کٮ۪تھ، ییٚتھۍ قلمس پتھ چھُس بہٕ تۄہہِ وَنان یہِ کہِ تُہۍ چھِو راتَے، مطلب، بچہِ مےٚ، یہِ تھٲیزیو، یہِ کَتھ چھِ عجیٖب، نہ، اکھ اہم تریٖن سوال اکھ چھُ یہِ۔ اتھ منٛز درٛاے اکھ نٔو اکھ کتھا اکھ۔ واریاہ وارِ چھُ مےٚ لبہِ تھوٚومُت ژِنہِ پھلہِ سۭتۍ لیکھِتھ۔ یعنی کہِ ژِنہِ پھلہِ سۭتۍ چھُ مےٚ، تہِ چھُ تٔمِس پتہ، ژِنہِ پھلہِ سۭتۍ چھُ مےٚ لبہِ تھوٚومُت لیکھِتھ۔ صُبحس ییٚمہِ ساتہٕ سُہ مےٚ نِش اوس یِوان، سُہ اوس نہٕ مےٚ وَنان، "از ما حظ آو کینٛہہ؟" تَس ما اوس نہٕ کینٛہہ، یا کیٛاہ دٔلیٖل ٲس، مگر کُنہِ وقتہٕ اوسُس تَس پتہٕ تیٖژ رۄحجان گٔمٕژ کہِ سُہ اوس بالکل مےٚ نِش یِوان گژھان، یہِ محمد سلطان نا، یِوان گژھان روزان، مگر ہر صبح اوس سُہ مےٚ نِش ضروٗری واتان۔ راتس ما آسہِ کینٛہہ؟ بعض اوقات اوس مےٚ سُہ وَنان تہِ، مگر کُنہِ وقتہٕ اوسُس بہٕ تَس دَپان، تَلہٕ سا یَتہٕ کیٛاہ چھُ مےٚ یَتھ لَبہِ تھوٚومُت لیکھِتھ۔ ژِنہِ پھلہِ سۭتۍ تھوٚومُت لیکھِتھ۔ یی چھِ حقیٖقت۔ سُہ اوس تُلان اَتھ قلم تہٕ اوس وٕچھان، دَپان اوس، "ژٕ وَن حظ کیٛاہ دٔلیٖل؟" بہٕ اوسُس دَپان، "یِتھ پٲٹھۍ، یِتھ پٲٹھۍ۔" کیٛازِ مےٚ چھا کم زیادٕ، مطلب، رٕکھٕ وٕکھٕ دِنَس سُنٛد حِساب قوت کِنہٕ نہٕ؟ تَس اوس نہٕ میون وۄتھان، میون کیٛاہ وۄتھِ ہے تَس؟ مگر اَتٮ۪تھ اوسُس بہٕ تٔمِس وَنان، "یَتھ ہسا چھُ یہِ، یَتٮ۪تھ چھُ یہِ۔" سُہ اوس قلم ہٮ۪تھ آسان، تَمہِ پَتہٕ اوس سُہ لیکھان۔ یہِ سَمجھتو تُہۍ کوتاہ، مطلب، ضروٗری چھُ۔ کوتاہ یہِ چھُ اَکہِ قٕسمُک احسان اَکھ، چھُنہ؟ گٔے وۄنۍ یہِ کَتھ، اَکھ لطیٖف، اَکھ عجیٖب واقعہ وَنو بہٕ تٔمۍ سُنٛد۔ اَکہِ دۄہ اوس، خۄداے سٕنٛز ٲس یہِ مہربٲنی، تٔمِس اوس خاندارِنۍ بیٚیِس حالتس اندر۔ یہِ چھُ عجیٖب اکھ واقعہ اکھ۔ سُہ آو مےٚ نِش۔ خۄدا کٔرِنۍ وۄنۍ تٔمِس بچس تہِ صحت، تَس چھِ زٕ بچہِ وٕنکیٚنس، تٔمۍ سٕنٛز تَس لڑکی۔ مگر یہِ روٗد نہٕ تٔمِس امتیاز، مےٚ گرِ یُتھ واقعہ چھُ، ڈِلؤری کیس چھُ، کِہیٖنۍ روٗدُس نہٕ امتیاز۔ سُہ ووت مےٚ نِش۔ ییٚمہِ وقتہٕ سُہ یورٕ گوٚو، پتہٕ چھِ تٔمِس دَپان، "ہے یارٕ، ژےٚ پتہ اوسُے یِتھ پٲٹھۍ، مےٚ روٗد نہٕ یادٕے۔ مےٚ روٗد نہٕ یادٕے۔" یعنی ییٖتۍ ٲسۍ نزدیٖکی تعلقات تٔمِس مےٚ۔ یی چھُ صداقت۔ مگر اکھ چیٖز چھِ کتھ ییٖژہن، یہِ چھُ آسان رۄبن عنایت کوٚرمُت۔ دراصل یہِ کتھ، اگر زن کانٛہہ چیٖز غٲبہٕ منٛز ییہِ، غٲبہٕ منٛز اگر ییہِ کانٛہہ چیٖز، تتھ چھِ غٲبی سبب تہِ آسان خۄدایَن کٔرمٕتۍ تِتھی۔ یِتھ پٲٹھۍ زن سٲنِس لِٹریچرس اندر اکھ بند کرٕ بہٕ تۄہہِ عرض، یِتھ پٲٹھۍ زن سٲنِس لِٹریچرس منٛز یہِ آمُت چھُ، دِل مےٚ دزان جگر ژھٮ۪نان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ روو غٲرت مےٚ حٲرتھ یِوان، شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ وۄنۍ اَمیُکُے لاسٹُک بند چھُ اکھ یہِ، غٲبُک یہِ سِر اَسہِ غٲب آو۔ غٲبُک یہِ سِر اَسہِ غٲب آو۔ نِشہِ گُلزارس نوٚن یہِ درٛاو۔ نٔمۍ نٔمۍ سُہ روٗد، نٔمۍ نٔمۍ سُہ چھُے پانس نمان۔ یہِ چھُ صوٗفی سٕنٛز اکھ وتھا۔ نٔمۍ نٔمۍ سُہ چھُے پانس نمان۔ شعر اکھ اکھ گٮ۪وان گٮ۪وان۔ یِہوٚے کتھ چھِ یہِ، صوٗفی یوٚتَتھ تام نہٕ خۄد شِناس بنہِ۔ یہِ چھُ صوٗفیتس اندر بوٚڑ باب اکھ، بوٚڑ سبق اکھ۔ یوٚتام نہٕ سُہ پنُن پان زانہِ، توٚتام زون نہٕ تٔمۍ کِہیٖنۍ۔ یہِ کینٛہہ چھُ، تہِ کینٛہہ چھُ یِہوٚے۔ یہِ چھُ عالمس منٛز، تہِ چھُ أکِس عدمس منٛز۔ یہِ چھُ أنٛزراوُن۔ یِژٕے یٲژ چھِ کتھ۔ ادٕ کیٛاہ؟ باقٕے گوٚو تُہُنٛد تہِ شُکریہ۔ خۄدا تھٲینو تۄہہِ تہِ صحتِ کٲمِل۔ آمیٖن۔ بیٚیہِ اَکہِ لَٹہِ تُہُنٛد شُکریہ ادا کران کہِ تۄہہِ دِتوٕ اَسہِ مۄلُل وقت، قۭمتی وقت۔ قۭمتی وقت۔ تُہُنٛد شُکریہ۔